آپ لوگوں نے تھمبنیل اور ٹائٹل دیکھتے ہی سنا ہوگا، سمجھا ہوگا، سوری، میرا لائیو آنے کا مقصد کیا ہے۔ دوستو، سب سے پہلے آپ جڑ جاؤ لائیو میں، بعد میں ہم بات کرتے ہیں ہم لوگ آج کس وجہ سے لائیو آئے ہیں، کس مقصد سے لائیو آئے ہیں۔ آپ لوگوں کو میں پوری انفارمیشن دوں گا۔ مہربانی کر کے جو بھی اس لائیو کو دیکھے گا، سب سے پہلے وہ اس لائیو کو شیئر کرے گا۔ اس لائیو کو زیادہ سے زیادہ شیئر کرنا۔ یہ لائیو ان لوگوں تک پہنچنا چاہیے جو لوگ اپنی بہوؤں کے ساتھ بہت ہی بڑا گندا سلوک، اچھا سلوک نہیں کرتے ہیں۔ مہربانی کر کے اس لائیو کو زیادہ سے زیادہ شیئر کرنا۔ یہ لائیو ہر ایک تک پہنچنا چاہیے۔ اور مجھے کمنٹ سیکشن میں سب لوگ اپنی اپنی رائے دینا، کیا وہ لوگ صحیح کر رہے ہیں یا غلط کر رہے ہیں؟ آج تک آپ لوگوں نے دیکھا ہی ہوگا کہ کتنوں کے ساتھ ایسا سلوک کیا گیا ہے۔ مجھے آج 3 دن ہوئے ہیں کنٹینیو بس ایسے ہی ویڈیو اپلوڈ کرتا ہوں میں، بس سسرال والوں نے ایسا کیا، سسرال والوں نے ایسا کیا۔ مہربانی کر کے اس لائیو کو زیادہ سے زیادہ شیئر کرنا اور مجھے اپنی رائے کمنٹ سیکشن میں ضرور دینا ان لوگوں کے بارے میں، ان لوگوں کے ساتھ کیا کیا جائے، ان لوگوں کو کون سا سزا ملنا چاہیے۔ دوستو، آپ لوگ یہ نہیں جان سکتے ہو کہ کیا ان لوگوں کو کیا ہونا چاہیے، کیا ان لوگوں کے ساتھ کیا ہونا چاہیے؟ کیا اس بات پہ کوئی قدم نہیں اٹھا سکتا ہے؟ دوستو، آپ لوگ سب جڑ جاؤ لائیو میں اور لائیو کو زیادہ سے زیادہ شیئر کرنا۔ ہو سکتا ہے آپ کا شیئر کرنے سے کوئی اس سے کچھ سیکھے اور پھر اپنے بہوؤں کے ساتھ، بیٹیوں کے ساتھ ایسا سلوک نہ کرے۔ دوستو، کنٹینیوسلی ہمیں کالز آتے ہیں، فون کالز آتے ہیں، بھائی ہمارے ساتھ ایسا ہو رہا ہے، ہمارے ساتھ ایسا ہو رہا ہے، ہمیں کچھ انصاف چاہیے۔ مگر ان لوگوں کو انصاف دینے کے لیے کوئی تیار ہی نہیں ہے۔ اس ویڈیو کو زیادہ سے زیادہ شیئر کرو، یہ ویڈیو ہر ایک تک پہنچنا چاہیے۔ اور جو بھی اس لائیو کو دیکھتا ہے وہ لائک کرے، ساتھ ساتھ اس کو لائک بھی کرے اور شیئر بھی کرے۔ زیادہ سے زیادہ شیئر کرو اس لائیو کو۔ اور اپنی رائے مجھے ضرور کمنٹ سیکشن میں پہنچنا۔ دوستو، آپ لوگوں نے دیکھا ہی ہوگا تھمبنیل پہ بھی، ٹائٹل پہ بھی، آپ لوگ سمجھ گئے ہوں گے آخر یہ بات کس ٹاپک پہ کرنا چاہتا ہے۔ سہیل احمد ملا کیا کہتے ہیں، ان کو سزا دینا چاہیے۔ یس، ان کو سزا ہی دینا چاہیے اور وہ بس سزا کے حقدار ہی ہے۔ کیا ہو گیا ہے ہمارے معاشرے کو؟ آج کل کتنا ظلم ہو رہا ہے عورتوں پہ۔ کیا ان لوگوں کو کوئی حق نہیں ہے زندگی؟ ان لوگوں کو کوئی حق نہیں ہے جینا؟ کیا ان لوگوں کو کوئی حق نہیں ہوتا ہے؟ کون چھین سکتا ہے ان لوگوں کو یہ حق؟ کسی کو کوئی یہ حق نہیں ملتا ہے کہ وہ کسی عورت کو ظلم کرے، وہ کسی بہو کو ظلم کرے یا گھر سے ان لوگوں کو نکالے۔ کیا ہو گیا ہے آج کل کے ان لوگوں کو؟ پھر یہ کس لیے شادی کرتے ہیں؟ اسی لیے ان لوگوں کو خوشی خوشی گھر لاتے ہیں کہ 2-4 دن کے بعد انہیں پھر گھر سے ہی نکال دیتے ہیں۔ کیا ہو گیا ہے آج کل کے جوانوں کو؟ ایکچولی ان لوگوں کو سزا ضرور ملنا چاہیے تاکہ دوبارہ ایسا کوئی کرنے سے پہلے 100 بار سوچے کیا ہم ایسا کر سکتے ہیں یا نہیں۔ اس لائیو کو زیادہ سے زیادہ شیئر کرو، زیادہ سے زیادہ، جتنا آپ چاہ سکو اس لائیو کو شیئر کرو۔ یہ بات ان لوگوں تک پہنچنا چاہیے جو بہو بیٹیوں پہ ظلم کرتا ہے۔ سزا دینا چاہیے۔ ہاں بھائی، اور کیا، ہم لوگوں کو سزا ہی دینا چاہیے۔ جو لوگ اس لائیو کو دیکھتے ہیں، مہربانی کر کے اس کو زیادہ سے زیادہ شیئر کرو۔ Important message, my Kashmir. ہاں بھائی، it is important message. یَتھ منٛز چھُ، یہِ چھُ واریاہ واریاہ میسیجبل ویڈیو۔ مہربٲنی کٔرِتھ یہِ کٔرِو زیادٕ کھۄتہٕ زیادٕ شیئر۔ بیٚیہِ کٔرِو سۭتۍ سۭتۍ ٲسِو لایک تہِ کران، اَمہِ سۭتۍ چھِ پَتہٕ موٹِویشن مِلان پَتہٕ بیٚکہِ ساتہٕ ویڈیو اپلوڈ کرنُک یا بیٚکہِ ساتہٕ لایِو یِنُک۔ اِنسان گژھِ نہٕ زٕہٕنۍ تہِ ڈِموٹِویٹ گژھُن۔ اچھا، تُہۍ تہِ پرٛژھِو پَنٕنۍ پَنٕنۍ راے۔ پَنٕنۍ پَنٕنۍ راے پرٛژھِو سٲلِم، کٔمۍ سٕنٛز کیٛاہ راے آسہِ سۄ ؤنِو کومٮ۪نٛٹ سیٚکشَنَس منٛز۔ لایِو روٗزِو شِیر کران، بیٚیہِ ؤنۍ تو مےٚ پَنٕنۍ راے، ؤنۍ زیو تُہۍ مےٚ ضروٗر۔ دوستو، یُس تہِ نوٚو آسہِ جُڑیومُت، سُہ آسہِ وَنان، یہِ کَمہِ موٗجوٗب چھُ، کیٛاہ چھُ کران، یہِ کَمہِ موٗجوٗب چھُ لایِو آمُت۔ دوستو، تۄہہِ آسیو پانَے تھمبنیل تہِ آسیو تۄہہِ وٕچھمٕژ، ٹایٹل تہِ آسیو تۄہہِ وٕچھمُت، تۄہہِ آسیو پانَے سمجھ توٚرمُت کہِ لایِو یِنُک مقصد کیٛاہ چھُ۔ کتنا ظلم ہو رہا ہے آج کل بہو بیٹیوں پہ۔ مہربانی کر کے ایسا مت کرو۔ یہ میسج ہر ایک تک پہنچنا چاہیے کہ ایسا نہیں کرنا چاہیے۔ لائیو کو زیادہ سے زیادہ شیئر کرو، جو بھی اس لائیو کو دیکھتا ہے، یہ میسج ہر ایک تک پہنچنا چاہیے۔ دوستو، آپ لوگوں کو معلوم ہی ہے، جب میں کوئی ویڈیو اپلوڈ کرتا ہوں، اس میں میسج ضرور ہوتا ہے۔ کچھ لوگ کہتے ہیں پھر یہ فیک ویڈیو ہے، کچھ لوگ کہتے ہیں یہ فیک انفارمیشن ہے۔ اگر یہ فیک ہوتی تو میں ویڈیو کہاں سے لاتا؟ اگر یہ فیک ہوتی تو میں آڈیو ریکارڈنگ خود بنا دیتا اس لڑکی کا۔ دوستو، کتنے فون کالز آتے ہیں ہمیں، مہربانی کر کے بھائی ہمیں مدد کرو، مہربانی کر کے ہمیں، ہمارے گھر میں ایسا ہوتا ہے، ہمارے گھر میں ویسا ہوتا ہے۔ دوستو، ہم یہ نہیں کہتے ہیں کہ وہ کس جگہ رہتے ہیں، ہم یہ نہیں کہہ سکتے ہیں کہ اس کا نام کیا ہے، ان لوگوں کا نام کیا ہے، مگر بہت سارے فون کالز آتے ہیں، کمنٹس آتے ہیں، ہمارے ساتھ بھی ایسا ہی ہوتا ہے، میرے ساتھ بھی ایسا ہی ہوتا ہے، بھائی کچھ کرو، ہمارے بارے میں کچھ کہو لوگوں سے، تاکہ ہمیں بھی کچھ مدد ہو سکے، تاکہ ہم بھی خوشی سے جی سکے۔ کیا ہو گیا ہے آج کل اس معاشرے میں؟ یار، ان لوگوں کو کوئی حق نہیں ہے جینے کا، ان لوگوں کو کوئی حق نہیں ہے خوشی خوشی رہنے کا۔ آپ ہی بتا دیجئے، جو بھی لائیو میں دیکھتے ہیں، کیا میں جھوٹ کہتا ہوں آپ لوگوں سے؟ اس لائیو کو زیادہ سے زیادہ شیئر کرو، جتنا ہو سکے اتنا شیئر کرو، یہ بات ہر ایک تک پہنچنا چاہیے۔ دوستو، جب میں نے صبح وہ ویڈیو اپلوڈ کیا تھا، کل رات کو کال آئی تھی، بھائی میرے سسرال والے مجھے یہ کرتے ہیں، میرے سسرال والے مجھے وہ کرتے ہیں، مجھے ہسبینڈ نے چھوڑ دیا ہے، اب وہ کہتا ہے میں دوسری شادی کروں گا۔ یا جو میں نے پرسوں ویڈیو اپلوڈ کیا تھا، اس میں ایک ماں کو چار بچے ہوتے ہیں، وہ بھی کیا، بیٹیاں، چار بیٹیاں ہوتے ہیں، دو بیٹیوں کے ساتھ اسے بھگا دیتے ہیں، جاؤ آپ لوگ، آپ جاؤ یہاں سے، کیونکہ ہمیں بیٹا چاہیے، آپ مجھے بیٹا نہیں دے سکتی ہو۔ یار، عورت کہاں سے بیٹا لائے گا؟ بیٹا اور بیٹی دینے والا بس اللہ ہے۔ کیا عورت اوپر جا کے اسے کہے گا، مجھے بیٹا دے دو؟ وہ لوگ کیوں نہیں سمجھتے ہیں اس بات کو؟ یہ اللہ کا دین ہے، بیٹا بھی وہی دیتا ہے اور بیٹی بھی وہی دیتے ہیں۔ اوپر سے بات یہ ہے کہ جس گھر میں پہلی بار بیٹی پیدا ہوتی ہے، اس گھر میں فرشتے اسے خود مبارکباد دیتے ہیں، اللہ تعالیٰ اسے خود مبارکباد دیتے ہیں، آپ کے گھر میں بیٹی پیدا ہوئی ہے، آپ کو مبارک ہو، 1000 بار، 100 بار آپ کو مبارک ہو۔ مگر انہی بیٹیوں پہ پھر ظلم ہوتا ہے۔ آپ لوگ تو جانتے ہی ہوں گے عرب کی سرزمین پر کیا ہوتا تھا بیٹیوں کے ساتھ، کتنے جاہل لوگ تھے۔ پھر بیٹیوں کو کس نے زندگی بخشی ہے؟ اسی ہمارے نبی صلی اللہ علیہ وسلم نے، اسی نے ہماری بیٹیوں کی جو، ان بیٹیوں کو زندگی بخشی ہے، نہیں تو ان لوگوں کو زندہ دفن کر دیتے تھے۔ کچھ لوگ ایسے کرتے تھے، جب کوئی عورت پریگننٹ ہوتی تھی، کچھ لوگ پھر کہہ رہے تھے کہ مجھے یہ کر، میں کروں گا، میں پہلے اس کو پیٹ کاٹ دوں گا، میں پھر دیکھوں گا اس کے پیٹ میں بیٹی ہے یا بیٹا، اگر بیٹی ہوگی تو ادھر ہی مار دیتے تھے ان لوگوں کو، پیٹ میں ہی۔ سب سے پہلے ہمارے ساتھ جوائن ہونا چاہتا ہے شیخ گوہر بھائی، دیکھتے ہیں شیخ گوہر بھائی کا کیا کہنا ہے اس کے بارے میں۔ ہاں شیخ گوہر بھائی، یار آپ لوگ جوائن ہی نہیں ہو پا رہے ہو، کیا ہو گیا یار؟ اچھا سہیل کورانی، السلام علیکم۔ وعلیکم السلام۔ ہاں شیخ گوہر بھائی، السلام علیکم، ٹھیٖک پٲٹھۍ چھِو؟ السلام علیکم سر، تُہۍ چھِو حظ ٹھیٖک اَصٕل پٲٹھۍ؟ بس ٹھیٖک، شُکُر الحمدللہ، تُہۍ چھِو ٹھیٖک؟ بس دُعا، گرِ چھا ٹھیٖک اَصٕل پٲٹھۍ؟ آ بس ٹھیٖک، شُکُر الحمدللہ، ژٕ بوزناو۔ بس دُعایہِ خیر، دُعا کرے۔ سر، تُہۍ چھِو پانہٕ تہِ وٕچھان واقعہ کۭتیاہ چھِ پیش آمٕتۍ یِمن لٔڑکی ہٕنٛدٮ۪ن بارن منٛز، تۄہہِ تام کۭتیاہ فون کمنٹس آسن آمژٕ، اَسہِ تام کۭتیاہ فون کمنٹس آیہِ، اَسہِ ہیوٚک تَتھ منٛز اکھ کیس تُلِتھ تہٕ تَتھ پٮ۪ٹھ ہیوٚک اَسہِ ویٖڈیو بنٲیِتھ۔ بِلکُل بِلکُل۔ مےٚ نِش آو اکھ کیس کہِ مےٚ کٔر، مطلب، بیٚنہِ کٔر رِکویسٹ، مےٚ دوٚپُن، ہے، تُہۍ کٔرِو یِتھ کٔنۍ، مےٚ کٔرِو ہیلپ۔ اَتھ پٮ۪ٹھ بَنٲیِو ویٖڈیو اَکھ، تہٕ یِتھ کٔنۍ ہسا گٔے مےٚ پرٛابلِم، مےٚ ہسا چھِ یِتھ کٔنۍ ہسبنٛڈ ستاوان ہُہ یہِ۔ تہٕ مےٚ بَنوو تَتھ پٮ۪ٹھ ویٖڈیو اور تَمہِ پَتہٕ بَنوو تۄہہِ تہِ واریاہو بَنٲیِکھ تَتھ پٮ۪ٹھ ویٖڈیو اور مےٚ چھِ پوٗرٕ اُمید کہِ تٔمِس بیٚنہِ گژھِ ہیٚلٕپ۔ بس یِہوٚے چھُ سون مقصد، تٔمِس گژھِ ہیٚلٕپ میلُن، کیٛازِ تِم تہِ آسَن کۭتہَنٕے دروازٕ آسَن تِمو کھٹکھٹٲومٕتۍ، کۭتہَن نِش آسَن تِم گٔمٕتۍ، مگر تِمَن آو نہٕ کانٛہہ تہِ اِنصاف۔ مطلب، آز کل اِنصاف کیٛازِ چھُنہٕ میلان؟ ہر کانٛہہ چھُ نیران سڑکو پیٚٹھۍ اَپٲرۍ یَپٲرۍ اِنصاف ژھانٛڈنہِ، مگر کٲنٛسے چھُنہٕ اِنصاف میلان۔ وجہ کیٛاہ چھُ؟ اَمیُک ریٖزن کیٛاہ ہیٚکہِ ٲسِتھ؟ جی؟ شیخ گوہر بھائی، تُہۍ وٕچھِو پانَے کۭتیٛاہ واقعہ چھِ پیش یِوان، پَتہٕ چھِ نیران أڑۍ سڑکو پیٚٹھۍ اِنصاف ژھانٛڈنہِ، أڑۍ نیران اَپٲرۍ ژھانٛڈنہِ، مطلب، ہر کٲنٛسہِ ہُنٛد دروازٕ کھٹکھٹاوان، مگر کٲنٛسے چھُنہٕ اِنصاف میلان۔ وجہ کیٛاہ؟ وجہ چھُ یِہوٚے کہِ، مطلب، اِنسان چھِ کانٛہہ قٕصہٕ چھِ گژھان، کٔشیٖرِ منٛز چھِ کانٛہہ قٕصہٕ گژھان اور تَمہِ پَتہٕ چھِ تَتھ پٮ۪ٹھ، مطلب، ہر کانٛہہ چھُ پَنُن پَنُن فٲیدٕ تُلان۔ بے شک۔ تٔمۍ بیٚنہِ ووٚن مےٚ، دوٚپُن، ہے، مےٚ ہسا، مطلب، واریاہَن جایَن گٔیَس بہٕ، مطلب، مےٚ کٔر واریاہَن جایَن کَمپٕلینٛٹ، مگر مےٚ ہسا میلیو نہٕ کُنہِ جایہِ اِنصاف۔ میون لاسٹُک ہوپ، میٛٲنۍ اُمید ہسا چھِ یِہوٚے کہِ مےٚ میلہِ یَتھ پٮ۪ٹھ یہِ وٕنکیٚنَس اِنصاف۔ اور مےٚ دوٚپمَس، میٛٲنۍ کٲم چھِ کہِ بہٕ بَناو ویٖڈیو، اور تَمہِ پَتہٕ چھِ لوٗکَن ہٕنٛز کٲم تَتھ برٛونٛہہ کُن پَکناوُن، اور میٛٲنۍ کٲم یوٗتاہ مےٚ فرض چھِ بَنان، تہِ والہٕ بہٕ نَکھ۔ تَمہِ پَتہٕ ہسا چھِ باقیَن لوٗکَن ہٕنٛز کٲم کہِ وِوٲرسَن ہٕنٛز کٲم آسان کہِ یِم پَکناوَن برٛونٛٹھ، یِم کَرَن شِیر اور اَتھ پٮ۪ٹھ وۄتھِ آواز۔ گوٚو یہِ اکھ واقعہ یِتھ کٔنٮ۪تھ۔ بیٛاکھ واقعہ تہِ اوس سُے، مطلب، کوٗر ٲسٕکھ ژھٕنمٕژ گرِ کٔڑِتھ، مطلب، خانٛدارِنۍ ٲس خانٛدارَن ژھٕنمٕژ کٔڑِتھ۔ تَتھ منٛز اوس تٔمِس ساتھ گرِکٮ۪ن ہُنٛد تہِ، نتہٕ ژٕ ژھٕنُن یہِ کٔڑِتھ، أسۍ کَروے ژےٚ نوٚو خانٛدر۔ اوس نا؟ وۄنۍ یُس بیٛاکھ واقعہ اوس، تَتھ منٛز آسہٕ تٔمِس ژور کورِ زامژٕ۔ ژور کورِ آسہٕ تٔمِس زامژٕ، سُہ ژھٕنۍ خانٛدارَن زٕ کورِ ہٮ۪تھ کٔڑِتھ، دوٚپنَس، "ژٕ نیر، مےٚ چھَکھ نہٕ ژٕ ہٮ۪کان نیٚچوٗ دِتھ کِہیٖنۍ۔ ژٕ وَن تہٕ مےٚ، سُہ موج یُس چھُ، سُہ کَتہِ اَنہِ ہے نیٚچوٗ تٔمِس تہٕ پَتہٕ دِیہِ ہے؟ سُہ اوسا تٔمِس تام کِنہٕ اللہ تعالیٰ ہَس تام اوس؟" بہٕ چھُس وَنان، یِم مرد کیٛازِ چھِنہٕ یہِ سونٛچان کِہیٖنۍ، یہِ اللہ تعالیٰ ہَس تام چھِ سٲلِم، نیٚچوٗ دیُن تہِ چھِ تٔمۍ سٕنٛزٕے کٲم، کوٗر دِنۍ تہِ چھِ تٔمۍ سٕنٛزٕے کٲم۔ یہِ بِچارے اَنہِ تہٕ اَنہِ کَتہِ؟ سُہ چھِ تٔمۍ سٕنٛز اَکھ، مطلب، نَگیٹِو تھِنکِنٛگ۔ تٔمِس چھَنہٕ سۄ سونٛچ پنٛنہِ جایہِ کِہیٖنۍ کہِ اللہ تعالیٰ ہَس پٮ۪ٹھ چھِنہٕ تٔمِس بروسہٕ کِہیٖنۍ، تَتھ کیٛاہ کَرِ سُہ بِچٲر؟ سُہ کَتہِ دِیہِ تٔمِس أنِتھ نیٚچوٗ؟ سُے چھِ سُہ بِچٲر ٲس تَتھ منٛز وَنان تہِ، دَپان ٲس، "ژٕ وَن تہٕ مےٚ، بہٕ کَتہِ کھَسہٕ وۄنۍ خۄداے صٲبَس لوٗر ہٮ۪تھ توٗرۍ، مےٚ دِن نیٚچوٗ؟" صحیح کَتھ۔ یہِ چھُنہ اللہ تعالیٰ۔ گژھِ تٔمِس مردَس پَنٕنۍ عقل آسٕنۍ کہِ یِمَن کیٛازِ چھِنہٕ یہِ سونٛچ کہِ یہِ چھُ خۄدایَس تام؟ یِمو ایٖمان چھُکھ اوٚنمُت، یِمو کَتھ پٮ۪ٹھ تیٚلہِ ایٖمان اوٚنمُت؟ سُہ آسہِ ہے تٔمِس پَنٕنۍ نَگیٹِو تھِنکِنٛگ اَکھ، بیٚیہِ چھِ کَران، مطلب، اَتھ قٕصَس منٛز چھِ زیادٕ پَہنَس لٔڑکَس یُس فورس آسان کَران۔ مےٚ چھُ باسان، مطلب، اگر لٔڑکہٕ کانٛہہ پنٛنہِ خانٛدارِنۍ چھِ سَتاوان اور تٔمِس تَتھ پٔتۍ کِنۍ چھِ ریٖزن آسان یہِ کہِ تٔمۍ سٕنٛز موج تَتھ پٔتۍ کِنۍ آسان زیادٕ فورس کَران، تٔمِس لٔڑکہٕ سٕنٛز موج۔ سُہ چھِ پنٛنِس نیٚچوِس تھوڑا ورگلاوان، ہُہ یہِ وَنان، "ژٕ کر یِتھ کٔنۍ، ژٕ کر ہُہ، چٲنۍ خانٛدارِنۍ چھِ یِژھ تِژھ۔" کیٛازِ زَنہِ ہٕنٛز سونٛچ چھِ آسان کَم اور تَمہِ پَتہٕ چھِ سُہ لٔڑکہٕ اگر گژھِ ہے نہٕ سُہ تہِ کَرُن کِہیٖنۍ، سُہ گژھِ ہے پنٛنِس دٮ۪ماغَس کٲم ہیوٚن اور سُہ چھِ برابر تی کَران تٔمِس موج چھِ وَنان۔ سٲنِس کشمیٖرَس منٛز چھِنہ یِہوٚے اَکھ بُرٕ عادت۔ بیٚکہِ سٕنٛز بیٚیہِ سۭتۍ کینٛہہ۔ رُمیسا جان۔ میر رافیہ، السلام علیکم، ملے گا انشاءاللہ۔ السلام علیکم، رُمیسا جان۔ وعلیکم السلام۔ وعلیکم السلام۔ کیٛاہ ٲسِو تُہۍ وَنان، شیخ گوہر بھائی؟ أمِس گژھِ تٔمِس لٔڑکَس آسٕنۍ پَنٕنۍ عقل کہِ مطلب یہِ بہٕ کَران چھُس، چھُس بہٕ کَران غلط، اور اگر بہٕ کٲنٛسہِ ہٕنٛزِ بیٚنہِ سۭتۍ کَرٕ کینٛہہ غلط حربہٕ، اور مےٚ تہِ چھِ پَنٕنۍ بیٚنہِ، اگر تٔمِس پَنٕنۍ بیٚنہِ آسہِ، سُہ کَرِ نہٕ گۄڈٕ بیٚکہِ سٕنٛزِ بیٚنہِ سۭتۍ یُتھ کھِلواڑ کِہیٖنۍ۔ بس یِہوٚے سوٗنٛچِتھ گژھِ قدم تُلُن اِنسان۔ مےٚ تہِ چھِ گرس منٛز موج، مےٚ تہِ چھِ گرس منٛز بیٚنہِ۔ پتہٕ گوٚو سُہ، یُس مطلب اکھ مول کۭژاہ محنت چھُ کران کہِ بہٕ کرٕ پننہِ کورِ خانٛدر اور تَمہِ پتہٕ وسہِ مےٚ یہِ نکھٕ، لیکن سُہ چھُنہٕ تٔمِس نکھٕ وسان کِہیٖنۍ، سُہ چھُ تٔمِس یِوان واپس۔ تٔمِس کوٗتاہ مطلب مُشکِل چھُ تَمہِ ساتہٕ گژھان، ییٚمہِ ساتہٕ تٔمِس واپس چھِ یِوان اور تٔمۍ سُنٛد مطلب یہِ چھُ بوزان سُہ کہِ میانہِ کورِ گوٚو آز یِتھ کٔنۍ، میانہِ کورِ سۭتۍ کوٚرُکھ آز یِتھ کٔنۍ۔ مطلب، سُہ چھُ پانَس، مطلب، چھُنہ وَنان، پھیٚکٮ۪ن ماز تُلان، پَتہٕ کَران مٔزوٗرۍ، رۄپیہِ 10 زینان اور پَتہٕ کَران پنٛنہِ کورِ خانٛدر، لیکِن پَتہٕ چھِ تٔمِس سُہ واپَس یِوان، تَمہِ ساتہٕ کیٛاہ آسہِ تٔمِس مٲلِس ماجہِ پٮ۪ٹھ گُزران؟ کٕم کٕم خواب چھِ آسان أکۍ مٲلۍ سجٲمٕتۍ پنٛنِس دِلَس منٛز، بہٕ کیٛاہ کَرٕ کورِ ہِنٛدِ خٲطرٕ، یہِ کِتھ کٔنۍ والَن بہٕ نَکھٕ؟ پَتہٕ یُتھُے تٔمِس سُہ نَکھٕ وَسان چھُ، پَتہٕ کیٛاہ چھُ تٔمِس سۭتۍ گژھان، تٔمِس پٮ۪ٹھ کیٛاہ آسہِ گُزران؟ بَس یِہوٚے سوٗنٛچِتھ روٗزِو تُہۍ، یِہوٚے سوٗنٛچِتھ تٔمِس پٮ۪ٹھ کیٛاہ آسہِ تَمہِ ساتہٕ گُزران۔ صحیح کَتھ چھِ۔ اور مےٚ آے تٔمِس بیٚنہِ ہُنٛد کیس یُس آو مےٚ نِش، اور تٔمۍ کٔر مےٚ سۭتۍ کَتھ فونَس پٮ۪ٹھ، دوٚپُن، "یِتھ کٔنۍ، یِتھ کٔنۍ چھِ۔" تٔمۍ ؤنۍ مےٚ واریاہ ریٖزَن تَتھ منٛز، اور مےٚ کوٚر تَتھ پٮ۪ٹھ شاٹ ویٖڈیو اَکھ اَپلوڈ۔ تٔمۍ ؤنۍ واریاہ کَتھ مےٚ نِش، اور مےٚ دوٚپ، اگر بہٕ اَتھ پٮ۪ٹھ زیٹھ اَتھ پٮ۪ٹھ زیٹھ، یہِ بَنہِ ویٖڈیو 10 مِنٹَن ہُنٛد اور تَمہِ پَتہٕ لوٗکھ وٕچھن نہٕ۔ لوٗکھ تہِ ما چھِ اَصٕل وٕچھان، اگر یِمَن مطلب وُلار کانٛہہ چیٖز ہاوو کُنہِ تہِ اینٛگلَس منٛز، مطلب بیٚکہِ آیہِ، تَتھ وٕچھن، مگر اَصٕل چیٖزَس چھِنہٕ وٕچھان کِہیٖنۍ۔ اَصٕل دٔلیٖل چھِ یہِ کہِ اگر کانٛہہ فنی نیر وٕچھ ژٕ، کشمیٖرَس منٛز چھِنہ زیادٕ کٔشیٖرِ ہِنٛدۍ لوٗکھ چھِ، مطلب سُہ چھُنہ وَنان سُہ کہاوت اَکھ چھِ، خبر کیٛاہ، مےٚ چھَنہٕ پوٗرٕ پَتہ کینٛہہ۔ چھِ برہمن قوم چھِ، کٲشِر چھِنہ، یہِ چھِ برہمن قوم، وَنان کیٛازِ چھِ؟ اگر فنی آسہِ نا، فنی آسہِ نا کینٛہہ ڈایلاگ آسہِ، اَکھ کَرَن پنٛنٮ۪ن یارَن دوستَن سۭتۍ شِیر، گَرِکٮ۪ن سۭتۍ شِیر، مطلب پنٛنِس یارَس سۭتۍ کَرَن اَمہِ موٗجوٗب شِیر، یہِ گژھِ اَسُن، أمِس گژھِ اَسُن یُن اَتھ پٮ۪ٹھ۔ اگر فنی آسہِ، اور اگر کٲنٛسہِ ہُنٛد یہِ آسہِ نا، مطلب دُکھ درد، پَتہٕ تَتھ کَرَن نہٕ شِیر کِہیٖنۍ، کیٛازِ دَپَن یہِ چھُ فضوٗل، یہِ کیٛاہ شِیر کَرو؟ سُے چھُنہٕ آسان، اَصلَس چھُنہٕ کٕہٕنۍ شِیر کَران۔ وٕچھِو، اگر فار ایٚگزامپٕل اَسہِ وٕچھ کانٛہہ ویٖڈیو یُس واقعہ آو۔ خدا کی قسم۔ نِکھم جے ہِنٛد سِنٛگھ۔ ہاے، ہاے۔ وٕچھ، بہٕ وَنَے ژےٚ اَکھ واقعہ، فار ایٚگزامپٕل، اگر أسۍ پانہٕ چھِنہ واقعہ وٕچھان، أسۍ چھِ تَتھ سَمجھان اَصٕل پٲٹھۍ، یُتھُے اَسہِ سُہ سَمٕجھ، پَتہٕ چھِ أسۍ وَنان، نہ، یہِ واتناوو بیٚیہِ کٲنٛسہِ تام، اَمہِ سۭتۍ ما ہیٚکہِ سُہ سُدھرِتھ۔ ہاں؟ اَمہِ سۭتۍ ما ہیٚکہِ سُہ سُدھرِتھ۔ مگر أسۍ چھِ کَران اَمہِ موٗجوٗب سُہ شِیر، کیٛازِ اَمہِ سۭتۍ گژھِ کانٛہہ سُدھرُن، نہ کہِ ہُمہِ موٗجوٗب کَرو کانٛہہ ویٖڈیو شِیر، اَمہِ سۭتۍ گژھِ کانٛہہ اَسُن۔ تیٖژ ہن صحیح کَتھ۔ ووٚن مےٚ نا، اگر فنی ویٖڈیو کِلِپ چھِنہ آسان، نیر، ژٕ کر ٹرٛاے اَکھ، عرفان بھائی، ژٕ بَناو صُبحَس فنی ویٖڈیو کِلِپ اَکھ، کُنہِ فنی ویٖڈیو کِلِپ پٮ۪ٹھ دِ ژٕ رِیَکشَن، اور تَمہِ پَتہٕ وٕچھ ژٕ تَتھ کۭتیٛاہ شِیر یِن، کۭتیٛاہ شِیَرٕز یِن تَتھ۔ صرف آسہِ تَتھ ریٖزَن پٔتۍ کِنۍ یِہوٚے کہِ بہٕ کَرٕ یہِ پنٛنِس یارَس سۭتۍ شِیر، میون یار گژھِ اَسُن، بہٕ کَرٕ یہِ پنٛنِس ہُمِس سۭتۍ شِیر، سُہ گژھِ اَسُن، تٔمِس گژھِ اَسُن یُن یہِ ویٖڈیو کِلِپ وٕچھِتھ۔ فنی ویٖڈیو چھِ کران أسۍ اَمہِ، بس ریٖزن چھِ اصلی یِہوٚے، میون یار گژھِ اَسُن۔ مگر یہِ چھُنہٕ مےٚ پتہ کِہیٖنۍ، فنی ویٖڈیو بناون وٲلِس مےٚ کوٗتاہ گُناہ چھِ اَپزِس پٮ۪ٹھ باقی لوٗکھ اَسناوٕنۍ۔ اَسناوٕنۍ، صحیح کَتھ۔ اور أسۍ چھِنا، مطلب، بہٕ وَنہٕ نہٕ پَنُن کِہیٖنۍ، یَتَس وَنہٕ بہٕ پَنُن، یَتَس ہٮ۪مہٕ بہٕ چانہِ چَنلہِ ہُنٛدُے ناو، عرفان اوپیٖڈیا۔ مطلب، تُہۍ وٕچھِو عرفان بھائی کۭتیٛاہ اَصٕل ویٖڈیو چھِ وٕچھان، اور پَتہٕ تہٕ یِم وٕچھن والٮ۪ن چھُس بہٕ وٕنکیٚنَس وَنان، تۄہہِ منٛز کۭتیٛاہ چھِ تِم یِم شِیر چھِ کَران، یہِ میسیج گژھِ برٛونٛہہ کُن واتٕنۍ؟ کۭتیٛاہ چھِ تۄہہِ منٛز تِم یِم شِیر چھِ کَران، نہ، یہِ میسیج گژھِ بیٚکِس تام واتٕنۍ، اگر أمۍ سٕنٛدِ سۭتۍ، مطلب، تُہنٛدِ سۭتۍ ہیٚلٕپ گژھِ کٲنٛسہِ، سُہ کوٗتاہ، مطلب، اَصٕل گوٚو، کوٗتاہ، مطلب، ثواب چھُ، اگر کٲنٛسہِ ہیٚلٕپ کَرو، ہیٚلپٕچ، اگر کانٛہہ آسہِ مدد منٛگان، پَتہٕ کَرو تٔمِس مدد، کوٗتاہ ثواب چھُ، کوٗتاہ ثواب چھُ۔ ؤنۍ تو، کۭتیٛاہ چھِ تِم تۄہہِ منٛز یِم شِیر چھِ کَران، برٛونٛٹھ واتناوان؟ شیخ گوہر بھائی، چانہِ چَنلہِ چھُ ناو شیخ گوہر، ہاں؟ شیخ گوہر، یُس مےٚ سۭتۍ جویِن چھُ، أمۍ سٕنٛدِ چَنلہِ چھُ ناو شیخ گوہر، یہِ تہِ چھِ یِمَے ویٖڈیو بَناوان، یِم بہٕ بَناوان چھُس۔ وٕچھ، أمۍ سُنٛد مقصد اوس، أمۍ کھول اَمہِ مقصد سۭتۍ ویٖڈیو راتھ، مےٚ یُس یہِ ویٖڈیو چھُ، أمِس گژھِ تھوڑا بہت مدد میلُن۔ اگر تُہۍ سُہ شِیر کٔرِو، پتہٕ اگر تٔمِس بیٚنہِ مدد میلیو، تۄہہِ روزیو زندگی بھر صدقے جاریہ چالوٗ۔ مطلب، جٲری روزیو تۄہہِ صدقے جاریہ۔ کیٛازِ سُہ کرِ ہے تَمہِ ساتہٕ دُعا تِمن ہٕنٛدِ خٲطرٕ، میانہِ، مطلب، تِہنٛدِ خٲطرٕ کرِ ہے سُہ دُعا، یِمو مےٚ تَمہِ ساتہٕ مدد کوٚرُکھ، بہٕ آیَس پننہِ زندگی منٛز بیٚیہِ واپس، بہٕ آیَس پنُن گرٕ بیٚیہِ واپس۔ چھُنہ؟ تٔمۍ بیٚیہِ کوٚر مےٚ ٲدۍ صُبحٲے فون، دوٚپُن، "بھیا، مطلب، وۄنۍ کیٛاہ ریٖزن نیرِ اَتھ، بہٕ کیٛاہ کَرٕ وۄنۍ؟" مطلب، مےٚ ہیوٚک نہٕ تٔمِس کِہیٖنۍ یورٕ ؤنِتھ، مےٚ گٔے ژھۄپہٕ یورٕ۔ بہٕ کیٛاہ وَنہٕ ہا تٔمِس یورٕ، بہٕ کیٛاہ ریٖزن نیرِ اَتھ؟ مےٚ ووٚنمَس، "دیدی، میں آپ کو 10 منٹ کے بعد یہیں سے کال کرتا ہوں۔" ییٚلہِ نہٕ کُنے اَنٛد یِمَن مدد میلیو، پَتہٕ چھِ یِم ہٮ۪وان سوشل میٖڈیاہَس، مطلب، سوشل میٖڈیاہَس مدد۔ سوشل میٖڈیا سۭتۍ چھِ گژھان تُرنت کاروٲیی اور پَتہٕ چھِ گژھان، مطلب، پُلیٖس تہِ پَنٕنۍ کاروٲیی کران۔ تِم چھِ، پُلیٖس یُس چھُ، سُہ چھُ پَتہٕ 2 مِنٹَن تُرنت، وِدِن سیکنڈَن منٛز ژھٕنان پَتہٕ کیس سالوٗ کٔرِتھ۔ صحیح کَتھ۔ مگر کٲنٛسے چھُنہٕ یہِ احساس گژھان کہِ أسۍ واتناوہو یہِ ویٖڈیو باقیَن تام۔ گۄڈٕنٮ۪تھ پَرو أسۍ پَرا آصف لو داوودی صاحب۔ پَتہٕ کیٛاہ سنا چھِ وَنان؟ اکیندر جی ہند سنگھ، اچھا، ہاے مُنا ولاگس، بھائی ایڈ کرو، پَرا آصف، یس، یس۔ چلو ٹھیٖک۔ دوستو، بس وۄنۍ چھِ تُہٕنٛز یِہوٚے، وۄنۍ تھاوو أسۍ اُمید پننہِ جایہِ، تُہۍ کٔرِو یہِ لایِو، گۄڈٕنٮ۪تھ کٔرِو تُہۍ یہِ لایِو شِیر، بیٚیہِ ٲسۍزیو مہربٲنی کٔرِتھ ویٖڈیو وٕچھان پوٗرٕ سٲلِم، یہِ فُل ویٖڈیو ٲسۍزیو وٕچھان، اَتھ منٛز چھِ آسان واریاہ انفارمیشن۔ دوستو، تُہۍ چھِو پانہٕ تہِ وٕچھان، أسۍ کَمہِ موٗجوٗب چھِ ویٖڈیو اپلوڈ کران؟ أسۍ چھِ ویٖڈیو اَمہِ موٗجوٗب اپلوڈ کران، ہو سکتا ہے تَمہِ سۭتۍ ما ہیٚکہِ کانٛہہ سُدھرِتھ۔ تُہۍ وٕچھِو، اَسہِ کھول راتھ ویٖڈیو أمِس لٔڑکی ہُنٛد، تَتھ ویٖڈیوَس تَل کۭژاہ کمنٹ آیہِ، اَسہِ سۭتۍ تہِ چھِ یی گژھان۔ بہٕ چھُس وَنان، وۄنۍ بَناوو تہٕ بَنووہَن، آز دۄہَس اوسُس بہٕ، مطلب، ژورَن پانٛژَن یِمَن بیٚنٮ۪ن سۭتۍ کنٹینٹس منٛز، تِم ٲسۍ وَنان، اَسہِ سۭتۍ چھِ یِتھ کٔنۍ گژھان، اَسہِ سۭتۍ چھِ یہِ پرابلم گژھان، تہٕ أسۍ کیٛاہ کَرو؟ تُہۍ ؤنِو، بہٕ بَناوو تہٕ بَناوو کۭتِہَن ہٕنٛدۍ ویٖڈیو؟ صحیح کَتھ چھِ۔ اَدٕ دۄہَے دۄہَے یِہوٚے ریٖزن۔ وۄنۍ چھِ تِمَن مطلب، اگر أسۍ کٲنٛسہِ بیٚنہِ ہُنٛد ویٖڈیو بَناوو نا، پَتہٕ اگر تٔمِس ہیٚلٕپ گژھِ، میلہِ مدد میلہِ اور، مطلب، تٔمۍ سٕنٛز پرابلم گژھِ سالوٗ، اَسہِ میلہِ بیٚیہِ ژورَن بیٚنٮ۪ن ہٕنٛز موٹِویشن، مطلب، أسۍ کَرو بیٚیہِ ژورَن بیٚنٮ۪ن ہٕنٛز سٹوری۔ لیکن ییٚلہِ نہٕ أکِس میلیو، مطلب، سانہِ طرفہٕ نہٕ کِہیٖنۍ، تُہنٛدِ طرفہٕ چھَنہٕ مدد میلان کِہیٖنۍ، کیٛازِکہِ تُہٕنٛدۍ شِیر چھِنہٕ یِوان کِہیٖنۍ، تُہۍ چھِو نہٕ برونٛٹھ پَکناوان سٲنۍ کَتھ کِہیٖنۍ اور تٔمِس میلے مدد۔ چھا کِنہٕ نہ؟ آ، بے شک، وٕچھ، سٲنۍ کٲم چھِ ویٖڈیو کَرُن اَپلوڈ، سٲنۍ کٲم چھِ تٔمِس مدد کَرٕنۍ، پَتہٕ چھِ تُہٕنٛز کٲم ویٖڈیو شِیر کَرُن تہٕ تِمَن ہیٚکہِ مدد مِلِتھ۔ ہو سکتا ہے سُہ ویٖڈیو واتہِ کٲنٛسہِ تام، کٲنٛسہِ تٔمِس تام یُس تیوٗتاہ طاقت ہیٚکہِ أنِتھ کہِ تٔمِس ہٕنٛدِ خٲطرٕ سونٛچہِ سُہ پَتہٕ اَصٕل، تٔمِس کَرِ سُہ مدد۔ صحیح کَتھ۔ مگر کیٛاہ وَنو، کانٛہہ اَکھ چھُنہٕ سُہ تیار گژھان مدد کرنہٕ خٲطرٕ یا ویٖڈیو شِیر کرنہٕ خٲطرٕ، سُہ چھُنہٕ کٕہٕنۍ۔ صحیح کَتھ۔ بہٕ اوسُس واللہ تیوٗت بٮ۪مار آز، مےٚ دوٚپ بہٕ اَنہٕ نہٕ کِہیٖنۍ، مطلب، یہِ یوکُن۔ اَتہِ یُتھُے مےٚ وُچھ، مےٚ وُچھ تُہۍ آمٕتۍ یہِ لایِو، مےٚ دوٚپ نہ، تھوڑا ٹایمَس کَرو تۄہہِ سۭتۍ کَتھ۔ نہ بس، تۄہہِ کوٚروٕ اَصٕل، تُہۍ جُڑیو لایِوَس منٛز۔ کیٛازِ اِنفارمیشن چھِ ضروٗری لوٗکَن تام، خاص کر یہِ اِنفارمیشن۔ تُہۍ وٕچھِو پانہٕ، أسۍ چھِ پانہٕ تہِ ماجہِ بیٚنہِ وٲلۍ۔ آز چھُ أمِس سۭتۍ یہِ واقعہ آمُت پیش، پگاہ ہیٚکہِ سانہِ سۭتۍ تہِ واقعہ یِتھ پیش۔ کیٛازِ أسۍ کیٛازِ ژھٕنو نہٕ یہِ گۄڈٕ تَلٕے کُلُے ژٔٹِتھ، مۄکلاوو پریشٲنی؟ بیٚیہِ چھِ ہر کٲنٛسہِ ہُنٛد ٹایم یِوان، مطلب، کانٛہہ وَنہِ، "بہٕ چھُس وٕنکیٚنَس خۄش"، بِلکُل بھی نہیں یار، مطلب، تٔمِس تہِ سۭتۍ تہِ چھُ کانٛہہ نَتہٕ کانٛہہ ٹایم تیُتھ یِوان، یَتھ جایہِ تٔمِس کٲنٛسہِ ہٕنٛز مدتٕچ ضوٚرَتھ چھِ آسان، چھا کِنہٕ نہ؟ بے شک۔ اَسہِ چھُنا پرٛٮ۪تھ کُنہِ ظُلُم۔ وٕچھ پانَے کٔشیٖرِ پٮ۪ٹھ ظُلُم۔ پَتہٕ گوٚو، مطلب، کانٛہہ چھُ گَرَس منٛز، تٔمِس گَرَس منٛز ٲسِتھ تہِ چھِ تٔمِس ظُلُم۔ پَتہٕ گوٚو خانٛدَر کوٚرُس، خانٛدَر کٔرِتھ وٲژ سُہ بیٚکِس گَرَس منٛز، تٔمِس پٮ۪ٹھ تہِ ظُلُم۔ ہر کُنہِ اَنٛدٕ چھُ ظُلمٕے ظُلُم یِوان أکِس نفرَس اَتھِ۔ صحیح کَتھ چھِ، مطلب، بیٚیہِ چھُ یِوان پرٛٮ۪تھ کٲنٛسہِ ہُنٛد ٹایم، کانٛہہ وَنہِ ہے، "بہٕ چھُس وٕنکیٚنَس خۄش، مےٚ کیٛاہ مجبوٗری چھِ کانٛہہ چیٖز شِیر کَرُن یا کینٛہہ"، لیکن پرٛٮ۪تھ کٲنٛسہِ اِنسانَس چھُ پَنُن پَنُن بُرٕ ٹایم یِوان، بُرٕ وقت یِوان۔ چھا کِنہٕ نہ؟ اور تَمہِ ساتہٕ چھِ سُہ تہِ وَنان، "مےٚ گژھِ ہے مدد آسُن، مےٚ گژھِ ہے ہیٚلپٕچ، مےٚ چھِ ہیٚلپٕچ وٕنکیٚنَس ضوٚرَتھ۔" لیکن یہِ تٔمۍ پنٛنہِ زِندگی منٛز کوٚرمُت آسہِ، کٲنٛسہِ آسہِ نہٕ مدد کوٚرمُت اور تٔمِس تہِ میلہِ مدد۔ اگر نہٕ آسن کوٚرمُت اور تٔمِس سۭتۍ چھِ اللہ تعالیٰ تیُتھُے برتاو کران۔ اَتہِ چھِ آسان یُتُے سونٛچُن، بس یِہوٚے کَتھ اَکھ چھِ آسان سونٛچٕنۍ، میٛانہِ خۄدایا، وٕنکیٚنَس چھِ أمِس سۭتۍ، یُس نہ آسہِ ہے مے سۭتۍ۔ چھُنہ سونٛچُن؟ صحیح کَتھ۔ سٲلِم چھِ ماجہِ بیٚنہِ وٲلۍ۔ تَمہِ موٗجوٗب چھُس بہٕ وَنان، ہر کٲنٛسہِ چھُس بہٕ وَنان یِہوٚے گُزٲرِش، مہربٲنی کٔرِتھ، مہربٲنی کٔرِتھ یہِ لایِو، یُس یہِ لایِو وٕنکیٚنَس چَلان چھِ، اَتھ منٛز یُس تہِ کانٛہہ کَتھ آسیو تۄہہِ پَسنٛد آمٕژ، تَمے کَتھِ ہٕنٛدِ موٗجوٗب کٔرِو لایِو شِیر۔ یہِ لایِو گژھِ واتُن تِمَن تام۔ اور پَتہٕ ما آسَن کانٛہہ وَنان، مطلب، یِم ما آسَن پَتہٕ سونٛچان، وِوٲرٕس، وٕچھَن وٲلۍ ما آسَن سونٛچان، ہے، یِم چھِ پنٛنہِ موٗجوٗب شاید کَران کہِ یِمَن چھِ کینٛہہ، مطلب، پونٛسہٕ۔ خدا کی قسم، میں بالکل بھی پیسوں کے لیے نہیں کر رہا ہوں یہ سب کچھ۔ خدا کی قسم کھا کر میں کہتا ہوں۔ پَتہٕ ما چھِ، بہٕ چھُس نہٕ پونٛسہٕ موٗجوٗب کَران کِہیٖنۍ۔ پَتہٕ چھِنہٕ پونٛسوٕے سۭتۍ سٲلِم آسان کِہیٖنۍ۔ نہ، نہ۔ وٕچھ، وٕنکیٚنَس میں یہ سوچ کر آیا ہوں کہ اگر میری وجہ سے کسی کی مدد، کسی کی ہیلپ ہو جائے، اور میں یہ سوچ رہا ہوں کہ اگر میری وجہ سے کسی کی مدد ہو جائے تو مجھ سے خوش قسمت انسان اس دنیا میں اور کوئی نہیں ہے۔ بس یِہوٚے سوٗنٛچِتھ چھِ أسۍ ویٖڈیو کران اَپلوڈ۔ باقی سوٗنٛچزیو نہٕ تُہۍ کٕہٕنۍ تہِ، مطلب، نیگیٹِو سونٛچ نِیِو تُہۍ، یِم چھِ گٔمٕتۍ دربدر، وۄنۍ چھِ کران ہُہ، وۄنۍ چھِ کران یِتھ کٔنٮ۪تھ، وۄنۍ چھِ کھالان ویٖڈیو، پَتہٕ چھِ وَنان، اَسہِ گژھن وِوٕز یِنۍ، وۄنۍ کٔرِو شِیر۔ نہ، یہِ سوٗنٛچزیو نہٕ تُہۍ زٕہٕنۍ تہِ دٮ۪ماغَس منٛز۔ بس یہِ سوٗنٛچِو، أسۍ چھِ واتناوان لُکَن تام اِنفارمیشَن، یہِ ویٖڈیو گژھِ زیادٕ کھۄتہٕ زیادٕ شِیر گژھُن، کیٛازِ یِمَن گژھِ مدد میلُن۔ صحیح کَتھ چھِ، بِلکُل۔ بس مےٚ چھِ یِہوٚے، مطلب، فیس بُک چھُ وٕنکیٚنَس، فیس بُکَس پٮ۪ٹھ پیج چھِ، گرُپٕس چھِ، تِم چھِ کَران لُکَن مدد۔ وٹس ایپ یَتھ پٮ۪ٹھ، یوٗٹیوٗبَس پٮ۪ٹھ پیج چھِ یِم بَنٲیِتھ، چَنلہٕ چھِ بَنٲیِتھ، یِم کَمہِ خٲطرٕ بَنٲیِتھ؟ کانٛہہ چھِ آسان سُہ تہِ یُس وَنان چھِ، دَپان چھِ، "نہ، بہٕ ہسا کَرٕ یہِ، ہو سکتا ہے اَمہِ سۭتۍ ما گژھِ یہِ، مطلب، مدد ما میلہِ کٲنٛسہِ۔" مگر سُہ چھُنہٕ کٕہٕنۍ سونٛچان۔ دوستو، یِم تہِ وٕنکیٚن لایِو وٕچھان چھِ، تِم وَنَن پَنٕنۍ پَنٕنۍ راے، پَنٕنۍ راے کیٛاہ کیٛاہ چھِ۔ صحیح کَتھ۔ دوستو، لایِو روٗزِو شِیر کران، بیٚیہِ کٔرِو سۭتۍ سۭتۍ ٲسِو لایِک تہِ کران، أتی چھِ تھوڑا موٹِویشن میلان، باقی چھِنہٕ کِہیٖنۍ۔ لایِک تہِ روٗزِو کران، لایِک، لایِک، لایِک۔ عرفان بھائی، بہت ساری باتیں ہو گئی ہے اپنے ویورز کے ساتھ، تو اب ان سے کچھ 1 منٹ کے لیے کچھ باتیں کریں۔ کیا آپ لوگوں میں سے مطلب مجھے کتنے جانتے ہیں؟ جتنے دیکھ رہے ہیں نا، مجھے کتنے جانتے ہیں؟ ہاں بھائی، جو بھی لائیو میں جڑا ہے، وہ ہمیں کہہ سکتا ہے کہ شیخ گوہر بھائی کو کون کون جانتا ہے؟ ماشاءاللہ، فرحان ظہور میر رافعہ، کھانا کھایا آپ نے؟ ہاں، ہم نے کھانا کھایا۔ میر رافعہ، کھانا کھایا آپ نے؟ ہاں، ہم لوگوں نے کھایا۔ میں نے کھایا، عرفان بھائی کا تو مجھے پتا نہیں اس نے کھایا یا نہیں۔ میں نے کھایا، گوہر بھائی کا مجھے پتا نہیں اس نے کھایا کہ نہیں۔ ماشاءاللہ۔ بہٕ اوسُس آز واریاہ زیادٕ بٮ۪مار، مےٚ دوٚپ نہ توتہِ یِمو تُہٕنٛدِس لایوَس منٛز۔ نہ، تۄہہِ کوٚروٕ اَصٕل تُہۍ، کیٛازِ أتی چھِ تھوڑا بہت میٛانہِ سۭتۍ واتہِ اَکھ کَتھ لوٗکَن نِش، چانہِ سۭتۍ واتہِ بیٛاکھ کَتھ لوٗکَن نِش۔ میسیج چھِ ضروٗری دِنۍ لوٗکَن۔ فرحان ظہوٗر، ماشاءاللہ۔ صحیح کَتھ۔ مےٚ ٲس نہٕ آز ہِمتھٕے کِہیٖنۍ کہِ مطلب بہٕ بیٚہمہٕ ہا چیرِ پٮ۪ٹھ اورٕ پَتہٕ لاگہٕ ہا بہٕ ٹرٛایپاڈَس پٮ۪ٹھ فون، بیٚیہِ اوٚٹُس پَتھر آز، کانٛگٕر تھٲوٕم۔ چلو ٹھیٖک۔ دوستو، وۄنۍ ؤنۍتو تُہۍ پَنٕنۍ راے، تُہٕنٛز راے کیٛاہ چھِ؟ اَسہِ یُس راے ٲس، سۄ واتنٲو اَسہِ تۄہہِ نِش۔ تُہۍ ؤنۍتو پَنٕنۍ راے، وۄنۍ کیٛاہ چھِ تُہٕنٛز راے اَتھ بارَس منٛز؟ تُہۍ کیٛازِ نہٕ وَنان کینٛہہ؟ پَنٕنۍ راے چھَنہٕ کٕہٕنۍ وَنان۔ یِہٕنٛز کٲم چھِ بَس صرف وٕچھنُے یوت۔ تُہۍ روٗزِو صرف وٕچھوٕے یوت۔ نہ کٔرۍزیو شِیر، نہ کٔرۍزیو لایِک۔ کم از کم واتنٲیِو بیٚیہِ کٲنٛسہِ تام تہِ۔ شِیر کَرنہٕ سۭتۍ کیٛاہ چھُ گژھان؟ صحیح کَتھ۔ لایِو روٗزِو شِیر کَران، بیٚیہِ روٗزِو لایِک تہِ سۭتۍ سۭتۍ کَران۔ لائک کرنے سے کیا ہوتا ہے کہ موٹیویشن مل جاتی ہے۔ ہاں، بیٚیہِ کیٛاہ یار، ژٕ وٕچھ لایِک، وٕنکیٚنَس چھِ وٕنہِ 18 لایوَس سۭتۍ جُڑِتھ تہٕ 18 لایکہٕ چھِ۔ کم از کم کٔرِو برابر یوٗتاہ۔ لایِک روٗزِو کنٹِنیوٗ کران، یُس یُس نوٚو جُڑان آسہِ۔ تِم آسَن وَنان، اَسہِ کیٛاہ مجبوٗری چھِ۔ علی جان، السلام علیکم۔ وعلیکم السلام۔ میر رافعہ، بہت اچھا کیا آپ نے اس مسئلے کا ویڈیو بنایا۔ ہاں، بس ہم لوگ تو بس ایسا ہی کرتے ہیں کہ ہر کسی کو مدد ملنا چاہیے۔ اس کا مطلب، اس کی رائے پڑھ کر مجھے بہت اچھا لگا۔ میر رافعہ کی رائے، جو اس نے اپنی رائے دی نا کمنٹ میں کہ اس مسئلے پر آپ لوگوں نے ویڈیو بنایا، تو مجھے اس کی رائے اچھی لگی، اس سے مجھے موٹیویشن ملی۔ ہے نا، بس أکۍ سٕنٛز کمنٹ آیہِ نا، تۄہہِ ہسا کوٚروٕ اَصٕل، تۄہہِ بنوو اَتھ مسلس پٮ۪ٹھ ویٖڈیو۔ اگر یِتھَے کٔنۍ وَنہِ بیٛاکھ، یِتھَے کٔنۍ وَنہِ بیٛاکھ، أسۍ ہٮ۪کو نا صُبحَس بیٚکہِ سُنٛد ویٖڈیو تہِ بنٲیِتھ؟ صحیح کَتھ۔ میر رافعہ، انشاءاللہ۔ میر رافعہ، انشاءاللہ۔ أسۍ ہٮ۪کو نا صُبحَس بیٚکِس، مطلب، ییٚلہِ نہٕ اورٕ کانٛہہ ریسپانسٕے مِلہِ، اَسہِ کیٛاہ چھِ گژھان؟ أسۍ چھِ گژھان ڈِموٹِویٹ تَتھ جایہِ، دَپان چھِ، "تَلا، یِمَن ویٖڈیووَن چھِنہٕ کٕہٕنۍ وٕچھان۔" چھُنہ پنٛنہِ جایہِ سونٛچان اِنسان، "آز چھِنہٕ اَصلَس وٕچھان کٕہٕنۍ، اس لیے چھِ خرابٕے بَناوُن۔ نیر کھال ژٕ تہٕ فیک ویٖڈیو کانٛہہ، سُہ بَناو تہٕ کُنہِ فٔنی آیَس منٛز فیک ویٖڈیو، سُہ ٲسۍتَن اَنٛد ہٮ۪تھ غلط ویٖڈیو۔ ژٕ وٕچھ، تَتھ کۭتیٛاہ دِنَے ژےٚ راے پَنٕنۍ، تَتھ کۭتیٛاہ وٕچھَن، سُہ کوٗتاہ شِیر گژھِ۔" اَصٕل ویٖڈیو وٕچھی نہٕ۔ مےٚ ووٚنمَے نا ژےٚ ییٖتِس ٹایمَس، اَصٕل ویٖڈیو چھی نہٕ کٕہٕنۍ وٕچھان۔ اگر فٔنی ویٖڈیو کِلِپ ٲسۍ نا، تَتھ کَرنَے سٲری شِیر۔ اَصٕل وٕچھی نہٕ کٕہٕنۍ۔ وٕنکیٚنَس یِم چھِ وٕنکیٚنَس لایِو وٕچھان، تِم ؤنۍتَن مےٚ سٲلِم، بَناو فٔنی ویٖڈیو، ژٕ وٕچھ صُبحَس بَناو بہٕ فٔنی ویٖڈیو۔ ؤنِو سا، بہٕ بَناوا فٔنی ویٖڈیو کِنہٕ نہ؟ تُہٕنٛز راے کیٛاہ چھِ؟ بہٕ بَناوا فٔنی ویٖڈیو؟ ؤنِو آز۔ آز کٔرِو تُہۍ اَصٕل پٲٹھۍ مسلہٕ، آز کٔرِو تُہۍ مےٚ سۭتۍ اَصٕل پٲٹھۍ مَشوَرٕ۔ وَن سا، بہٕ کیٛاہ کَرٕ؟ بہٕ بَناوا صُبحَس فٔنی ویٖڈیو؟ ؤنِو جوانو، یُس یُس وٕنکیٚنَس لایوَس سۭتۍ جُڑِتھ چھُ، سُہ وَنہِ ہاں یا نہ۔ کیا آپ لوگ فنی ویڈیو دیکھنا چاہتے ہو یا یہی ویڈیو کہ کسی کو مدد مل جائے؟ چلو، ایک نے بتایا نو۔ صرف ایک کی رائے آئی نو۔ دیکھتے ہیں یس کتنے آئیں گے، نو کتنے آئیں گے۔ یِم کَتہِ کَرنَے رِپلاے؟ یِمَن چھِ پَتہ أسۍ چھِ فٔنی وٕچھان تہٕ یِم کَتہِ کَرنَے رِپلاے؟ کٔری سُے یُس نہٕ وٕچھِنی ٲسی۔ بس، کٲشِر پٲٹھۍ چھِ اکھ کہاوت، یِم اَتھٕ گژھن لگٕنۍ دُنیاہَس منٛز کٲنٛسہِ بکار۔ ہو سکتا ہے ژٕ کَر دُعا اکھ، سُہ دُعا روزِ قیامتہٕ کِس دمس تام سانہِ خٲطرٕ۔ تَمے اَکہِ دُعا سۭتۍ ما ہٮ۪کو بٔچِتھ تَتہِ۔ مطلب، سانہِ عملہٕ چھِ تِم، أسۍ ہٮ۪کو نہٕ، مطلب، ٹوٹل کُنہِ یورٕ گٔژھتھٕے لگاوُن أسۍ لتھ، نیٖرِو سا تُہۍ ہور۔ تِم تِژھ چھِ اَسہِ عملہٕ، مگر کم از کم اگر نہٕ، فار ایگزامپل، أسۍ کانٛہہ عملہٕ چھِ ہٮ۪کان کٔرِتھ، کم از کم اکھ عمل کٔرِو تِژھ یُس اللہ تعالیٰ ہَس پسنٛد یی۔ خدا آپ کو سلامت رکھے۔ تو میر رافعہ سے میں کہہ رہا ہوں، آپ کس کو کہہ رہے ہیں، عرفان بھائی کو یا مجھے؟ دونوں۔ نہ، نہ، مطلب، یہ شاید آپ کی ویڈیوز دیکھتے ہیں۔ ہاں، یہِ زانہِ نہٕ مےٚ کینٛہہ۔ یہ مجھے معلوم نہیں ہے، میری ہی ویڈیو دیکھتے، مگر کمنٹس کر رہے ہیں ہر کسی ویڈیو میں، مگر کمنٹس ہر کسی ویڈیو میں کر رہی ہے یہ، تو اس کا مطلب یہ دیکھتے ہیں، مگر ہو سکتا ہے آپ کا ویڈیو بھی دیکھ سکتا ہے یہ، کیونکہ ری ایکشن ویڈیو جو ہے وہ سب لوگ دیکھتے ہیں، ان لوگوں کے ایک ہی جیسے سبسکرائبر ہوتے ہیں۔ میری کسی ویڈیو پہ بھی اس کی کمنٹ آج تک نہیں آئی ہے۔ میں نے آج پہلی بار دیکھی۔ فرحان ظہور، you are right, brother. You are right. مطلب، میٲنۍ ویڈیو تہِ چھِ کانٛہہ پسنٛد کران، یُس مےٚ کنٹِنیو چھُ، مطلب، ویڈیوز بۄن کَنہِ کمنٹ کران کنٹِنیو۔ لگ بگ چھُنہٕ سُہ کٕہٕنۍ میون ویڈیو مِس کران کہِ اکھ نفر چھُ سُہ کنٹِنیو میانہِ ویڈیوَن بۄن کَنہِ کمنٹ کران اور مجھے اس کی کمنٹ دیکھ کر اچھا لگتا ہے۔ نہ، ہوتا ہے، واریاہ چھِ یِتھۍ آسان، یِم کنٹِنیو ویڈیو چھِ وٕچھان۔ واریاہ چھِ تِم تہِ آسان، یِم نہٕ کنٹِنیو، یِم منٛزٕ منٛزٕ یِوان چھِ ویڈیوَس منٛز۔ مگر کینٛہہ نفر چھِ تِم تہِ، یِم کنٹِنیو ویڈیو چھِ وٕچھان، کنٹِنیو کمنٹ چھِ کران۔ Something is better than nothing، نہ ہونے سے پھر بھی اچھا ہے، بہتر ہی ہے۔ بے شک۔ میر عافیہ سے میں کہنا چاہوں گا کہ آپ عرفان بھائی کی ویڈیوز دیکھتی ہو یا میری؟ عرفان کی ویڈیو سب دیکھتی ہوں میں۔ تو ہے نا عرفان بھائی؟ ہاں بھائی، میں نے کہا نا، یہ فل سارا، یہ میرے ویڈیو فل دیکھتے ہیں۔ جو بھی ویڈیو میں اپلوڈ کرتا ہوں، یہ کیونکہ میں کچھ سبسکرائبرز کو جانتا ہوں اچھے طریقے سے۔ اس لیے اس نے کہا کہ خدا آپ کو سلامت رکھے، اس نے آپ ہی کو کہا ہے کہ خدا آپ کو سلامت رکھے۔ نہیں یار، خدا آپ کو بھی سلامت رکھے۔ میں ہاتھ جوڑ کے، دیکھو، ہاتھ جوڑ کے دعا کرتا ہوں، آپ کو بھی خدا سلامت رکھے یار۔ ہر کسی کو، جو ہمارا ویڈیو دیکھتا ہے، ان لوگوں کو بھی، جو ہمارے ہیٹرز ہیں، ان لوگوں کو بھی سلامت رکھے۔ میر عافیہ، نہیں۔ کیا نہیں، مطلب؟ أمۍ کوٚر شاید چٲنِس دُعاہَس نہیں۔ لیوٚکھُن آمیٖن، وۄنۍ لیوٚکھُن آمیٖن۔ میون دُعا یہِ ما گوٚو ییٚتے پٮ۪ٹھ رد تہٕ سُہ کھوٚت نہٕ ہیوٚر کُنے۔ اچھا۔ ہاں، اللہ تعالیٰ تھٲیِن ہر کٲنٛسہِ صحت سلامت، بیٚیہِ تھٲیِن تِمن تہِ یِم ہیٹرز سٲنۍ چھِ، خاص کر ہیٹرز چھِ واریاہ بنیمٕتۍ۔ یہِ چھُنہٕ مےٚ سمجھ تران کیٛازِ، مےٚ کیٛاہ بِگوڑمُت چھُ تِمن۔ بِلکُل۔ مطلب، کینٛہہ سبسکرایبر چھُس بہٕ اصل پٲٹھۍ زانان، یِم مطلب کنٹِنیو چھِ جُڑِتھ آسان ویڈیوَن منٛز۔ مگر یہِ چھِنہٕ وَنان تیٖتِس کالس کَتہِ چھِ اِنسان، آپ کو بھی سلامت رکھے، اس کو بھی، آمین۔ Thank you. تو کیا ہے نا، ییٖتِس کالس نہٕ ہیٹرز آسن، تیٖتِس کالس کَتہِ چھِ پَکان نفر برونٛٹھ؟ ہاے، ہیٹرز کو میں کیا کہوں گا یار، ہیٹرز کو میری طرف سے سلام اور ہیٹرز کو دل سے۔ اچھا بھائی، جو بھی لائیو میں نیا جڑتا ہے، سب سے پہلے وہ بتائے گا میں کہاں کہاں سے ہوں۔ جلدی فاسٹ فاسٹ بتائیے کہاں کہاں سے ہو۔ جو بھی لائیو میں جڑے ہو، بتائیے کہاں کہاں سے ہو۔ فیمس کشمیر۔ فیصل بھائی۔ جو بھی لائیو میں جڑ رہے ہیں نا، دمحال، حنان وانی۔ یہ کیا گوٚو دمحال؟ دمحال کہاں پہ ہے؟ ڈسٹرکٹ کیا ہے؟ ڈسٹرکٹ؟ سُہ کر، سُہ وَنہِ أسۍ کَتہِ کیٛاہ چھِ روزان۔ قمرواری سے ہوں۔ قمرواری۔ قمرواری سے ہوں۔ اننت ناگ۔ اننت ناگ۔ چلو بھائی، جو بھی لائیو میں جڑے ہیں، وہ ہمیں بتائے گا کہاں کہاں سے ہے۔ ابھی میں بھی قمرواری میں ہوں، قمرواری میں ابھی میں ہوں یار، قمرواری میں ابھی ہوں اس ٹائم۔ میں بھی قمرواری میں ہوں یار۔ نہیں یار۔ اللہ قسم یار، قمرواری میں ہوں۔ گھر میں نہیں ہو کیا؟ نہ، نہ۔ پھر؟ گھر میں آج میں نہیں ہوں، گھر میں مجھے ابھی 2 مہینے ہوئے، فی الحال میں قمرواری میں ہی رہتا ہوں۔ کس جگہ؟ قمرواری میں کس جگہ؟ قمرواری میں رہتا ہوں یار، مسجد ابراہیم جو ہے نا، اسی کے، مطلب اسی اپوزٹ مسجد ابراہیم، گرین کلر کی مسجد جو ہے۔ جانتے ہو مسجد ابراہیم؟ مخالفت۔ تو ہیٹرز سے میں کچھ کہنا چاہوں گا، عرفان بھائی۔ فیاض وانی۔ یہِ کیٛاہ گوٚو؟ کیٛاہ پتہ؟ میٖر آفیہ، تُہۍ کَتھ جایہِ چھِو بسان؟ تیٚلہِ یِمو صُبحَس چاے چیٚنہِ، صُبحٲے تُہُنٛدُے۔ شیخ گوہر بھائی، ژٕ ییٖزِ صُبحَس یوٗرۍ کمرور، أسۍ گژھو چاے چیٚنہِ۔ ہاں، تو ہیٹرز سے میں کچھ کہنا چاہوں گا، عرفان بھائی۔ Where are you from? Qamarwari, Srinagar یار۔ ایڈریس تو بولو، ہم آئیں گے۔ اوکے، آپ نے کہا، ایڈریس تو بولو یار، کہاں رہتے ہو؟ دوٚپُس gate number 1، gate number. Gate number, گلی نمبر۔ عرفان بھائی۔ ہاں بھائی۔ ہیٹرز سے میں کچھ کہنا چاہوں گا، ہیٹرز سے۔ اچھا، بولیے۔ مخالفت سے سنبھلتی ہے میری شخصیت، میں دشمنوں کا بڑا احترام کرتا ہوں۔ واہ، آپ شاعر بھی نکلے یار، مجھے یہ نہیں پتا تھا آپ شاعر بھی ہو۔ نہ، نہ، بس ایسے ہی۔ چلو۔ دشمنوں کا احترام کرنا چاہیے نا، اس سے وہ ٹوٹ جاتے ہیں۔ PCD پاٹ۔ یہ PCD پاٹ کہاں پہ ہے؟ دماغ پہ زور لگا۔ یار، قمرواری میں میں پورا گھوم گیا ہوں یار، مگر یہ مجھے PCD پاٹ مجھے سمجھ میں نہیں آتا ہے۔ چھوڑو یار، مجھے یہ PCD پاٹ سمجھ میں ہی نہیں آیا۔ PCD پاٹ۔ شیخ گوہر بھائی، بیٚیہِ؟ کیا کل کس کو بلانا؟ حنان وانی، پھیرن والے پرسن کہاں سے ہے؟ شیخ گوہر بھائی آپ سے کہہ رہے ہیں کہ آپ کہاں رہتے ہو؟ پھیرن والے پرسن کہاں سے ہے؟ میں بانڈی پورہ سے ہوں۔ تو گاندربل کا حذیف کال کر رہا تھا، عرفان بھائی۔ گاندربل کا حذیف کال کر رہا تھا۔ لگتا ہے وہ بھی جوائن ہونا چاہتا ہے۔ پتا نہیں، اس نے کمنٹ ہی نہیں کی۔ میں نے اس کو بولا کہ عرفان بھائی لائیو پہ ہیں۔ ہاں۔ نہ، مےٚ چھُ وۄنۍ، مےٚ وَنے تٔمِس سۭتۍ، مےٚ چھُ یہِ لایِو یُن پَتہٕ ژیٖرۍ۔ تہٕ وٕچھو۔ اور کیپ والا کہاں سے ہے؟ ارے یار، میں قمرواری سے ہوں یار، ابھی میں قمرواری میں ہوں۔ اگر یقین نہیں آتا تو میں باہر نکلوں ہائی وے پہ، لائیو پہ، لائیو دیکھ کے ہی دیکھو گے پھر، لائیو میں دیکھو گے۔ یار، ایک بار میں نے وہ کیا نا، Q&A کا پوسٹ میں نے کیا تھا، اس میں سے اتنے بہت خطرناک کوسچن آئے تھے، میں نے Q&A post ہی ڈیلیٹ کیا۔ مگر میں بھی کرنا چاہتا تھا Q&A، مگر ابھی نہیں۔ فیاض وانی۔ وانی فیاض بیروا، قمرواری کی مت ہو۔ قمرواری کے مت ہو؟ ہاں، میں قمرواری کا ہی ہوں۔ آپ کو معلوم ہے، سب سے پہلے مجھے یہ آیا تھا کوسچن، آپ ایک پانی کا، نہ، دودھ، نہیں، نہیں، پانی کا گلاس لاؤ اور اس میں سے کچا جو انڈا ہوتا ہے نا، وہی ڈالو اور مکس کرو، پھر پی جاؤ۔ کون پیے گا اس کو یار؟ زیادہ Q&A میں زیادہ کوسچنز یہ آتے ہیں کہ پروموشن کرو، ہماری چینل کی پروموشن کرو، ہماری چینل کی پروموشن کرو۔ نہیں، مجھے بہت خطرناک کوسچن آئے تھے۔ میر عافیہ، ہاں، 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 ہاں۔ دیکھو، پھر دوسرا کوسچن تھا نا بھائی، اسی ونٹر میں ہی، پرسوں، پچھلے سال کیا تھا، ونٹر میں ہی۔ تو پھر دوسرا کوسچن تھا، آپ ٹھنڈے پانی سے نہاؤ، اتنا برف تھا اس ٹائم، میں کیسے نہاتا ہوں یار ٹھنڈے پانی میں؟ مطلب ایسے ہی خطرناک کوسچن آئے تھے۔ میں نے بھی انسٹاگرام پہ پوسٹ کیا تھا Q&A کا ایک دن، تو تب مجھے اچھے ویوز آتے تھے۔ تو اس میں جب میں نے کوسچنز پڑھے، مطلب، سُہ گوٚو نہٕ کٕہٕنۍ ییٚمۍ نہٕ یہِ اوس ووٚنمُت کہ مجھے پروموشن چاہیے، مجھے پروموشن کرو، میری چینل کی پروموشن کرو۔ مےٚ کوٚر پتہٕ ڈِلیٖٹ۔ دن بھر یار کتنے لوگ کہتے ہیں پروموشن کرو۔ ابھی بھی مجھے ایک کہہ رہا تھا میری چینل کو پروموٹ کرو، مجھے مدد کرو، ویوز نہیں آتے۔ میں نے کہا یار مجھے کون سے ویوز آتے ہیں، شکر ہے اللہ کا اس میں بھی تھوڑا بہت آتے ہیں۔ تو آپ ایسا کرو، آپ ایسا کرو تو آئیں گے، مگر ویڈیو کنٹینیو اپلوڈ کیا کرو، پھر ریسپانس ملے گا۔ جتنے دیکھ رہے ہیں نا ابھی، تو ان سے میں کہنا چاہوں گا، آپ میں سے کتنے یوٹیوبر بننا چاہتے ہیں؟ ہاں۔ اچھا، شیخ یاور بھائی، آپ مجھے یہ بتاؤ، آپ نے برف تو نہیں کھایا ہے؟ نہ، نہ، پتہ نہیں کیا ہو گیا۔ اسی لیے صحت خراب ہو گئی۔ نہ، نہ۔ اچھا، حذیف، love from Kashmiri Alert Updates۔ سر، موم قسم، ہاٹ سپاٹ کنیکٹ ہے۔ کنیکٹ ہے۔ ارے یار، مجھے بتایا ہوتا، میں آپ کو 1 GB ڈال دیتا ابھی۔ اوکے فرینڈز، میں کھانا کھاتی ہوں۔ اوکے، بائے بائے، خدا حافظ، کھاؤ کھانا۔ اگر حذیف بھائی جوائن ہونا چاہتا ہے تو آئیں پھر۔ حذیف بھائی کا کیا کہنا ہے، آ جائے گا؟ کیا پتا، اگر آئے تو کمنٹ کریں نیچے، یس یا نو لکھیں۔ جی رافیہ، بائے، بائے بائے۔ دعاؤں میں یاد رکھنا بس۔ اینڈ میں یہی ہوتا ہے، دعاؤں میں یاد رکھنا۔ اپنے بھائی کو دعاؤں میں یاد رکھنا۔ باقی السلام علیکم۔ بہٕ چھُس نا آسان لاسٹ کہِ، بہٕ چھُس نا پننٮ۪ن ویٖڈیوَن منٛز لاسٹَس وَنان، "تب تک مجھے اپنی دعاؤں میں یاد رکھیے گا، اللہ حافظ۔" آ۔ مےٚ چھُ تور چھُنہٕ کٕہٕنۍ واتان۔ نہ، نہ۔ کانٛہہ، کانٛہہ۔ بھائی، اب دوسری یہ ہے نا، دوسری خوشخبری یہ میں دینا چاہتا ہوں اپنے آڈینس کو۔ آپ کے بھائی نے جو پیج بنایا ہے، پیج کا نام ہے JK updates live, JK updates live. اس کا پیج کا یہی نام ہے، تو اس کو بھی فالو کرنا یار، اس کو بھی بہت سپورٹ کی ضرورت ہے۔ تو اس پہ آپ نے کوئی ویڈیو ڈالا پیج پر؟ ہاں، ویڈیو چار ڈالا تھا میں۔ ابھی 3 دن ہی ہوئے ہیں، 3 دن ہوئے پیج بنانے کو، تو ویڈیو چھ۔ کیسا چل رہا ہے؟ ہاں؟ کیسا چل رہا ہے؟ ابھی تو فی الحال جس طریقے سے پیج بنایا، اس طریقے سے مگر اچھا ہی چل رہا ہے۔ 200-300 ویوز آتے ہیں۔ 3 دن میں، 3 دن میں 70 فالوورز آئے ہیں۔ اور پیج کا نام ہے JK news updates live, JK news updates live, اس پیج کو فالو کرنا۔ اور اسی کے ساتھ ہمارا جو یہ ہے حذیف جگر، لو you sir, بہت زیادہ، بہت زیادہ ڈاٹا ویک آ رہا ہے۔ ویک آ رہا ہے، اچھا۔ پھر ڈاٹا ویک آ رہا ہے۔ ارے بھائی، کوئی بات نہیں، آپ ٹینشن مت لو، آپ ٹینشن کے بغیر رہو۔ لائیو پہ کتنا ٹائم ہوا؟ 42۔ 42، 42 تو 3۔ ابھی کتنا ٹائم ہے پھر؟ بس ہو گیا، سمجھو ہو گیا یار۔ ابھی 15 منٹ تک ہم، 15-17 منٹ تک ہم لائیو میں جڑے ہیں۔ جس کو جو بھی کہنا ہے وہ کہہ دیجیے ہم سے، کوئی بھی کوسچن ہو وہ کہہ دیجیے۔ حذیف بھائی آنا چاہتا ہے شاید لائیو پہ پھر۔ حذیف بھائی لائیو میں آنا چاہتے ہو؟ آ جائیں اس 15 منٹ میں۔ تو پھر میں جاؤں۔ تو اگر حذیف بھائی ایڈ ہونا چاہتا ہے تو میں جاؤں پھر۔ حذیف جگر، مس یو جگر۔ حذیف بھائی کچھ لکھے نیچے، یس اور نو لکھے۔ حذیف بھائی، اگر لائیو میں آنا چاہتے ہو تو آ جاؤ۔ یس اور نو لکھے، اگر آپ کو آنا ہے تو یس لکھے، اگر نہیں آنا ہے تو نو لکھے۔ شیخ گوہر بھائی کو نیند آ گئی ہے۔ نہ، نہ، نیند نہیں آئی ہے مجھے، میں بیمار ہوں نا، اس وجہ سے۔ اچھا۔ اور سناؤ یار کچھ۔ کیا سناؤں یار، بیمار ہوں بہت زیادہ۔ اچھا بھائی، آپ لوگوں کا کیا کہنا ہے یار؟ آپ لوگ تو اپنی رائے نہیں پوچھتے ہو۔ ژھۄپہٕ کٔرِتھ وٕچھان۔ ہاں، بس ان لوگوں کو بس چپ کرنے کی، دیکھنے کی عادت پڑی ہے۔ ان لوگوں میں سے، جتنے دیکھ رہے ہیں نا، آپ لوگوں میں سے میرے سبسکرائبرز کتنے ہیں، تو میرا نام لکھے نیچے۔ شیخ گوہر لکھنا، شیخ گوہر، جو بھی شیخ گوہر کا سبسکرائبر ہے وہ شیخ گوہر لکھے گا۔ صرف گوہر ہی لکھے، وہ اتنا ہی کافی ہے۔ بھائی کے چینل کا شیخ گوہر نام ہے۔ تو جتنے یہاں پر میرے سبسکرائبرز ہیں نا لائیو پہ، تو اب میرا نام لکھے نیچے، کتنے میرے سبسکرائبرز اس لائیو میں ہیں۔ ہاں بھائی، کون کون جانتا ہے شیخ گوہر بھائی کو؟ حفیظہ بیگم، السلام علیکم۔ وعلیکم السلام۔ السلام علیکم، وعلیکم السلام۔ حفیظہ بھائی، یہ حفیظہ، آپ کہاں سے ہو؟ I am سے ہے۔ کچھ I am لکھ رہی ہے، I am سے ہو آپ؟ اس کا مطلب شاید یہ ہے کہ میں۔ شاید، شاید۔ بارہمولہ۔ اچھا، یہ بارہمولہ سے۔ چلو، ٹھیک ہے۔ تو جتنے دیکھ رہے ہیں نا، تو عرفان بھائی کے کتنے سبسکرائبرز ہیں یہاں پر اور میرے کتنے ہیں؟ جتنے، اگر کوئی میرا سبسکرائبر ہے یہاں پہ، تو میرا نام لکھے، اور جو عرفان بھائی کے ہیں، وہ عرفان بھائی کا نام لکھے۔ ہاں بھائی، جلدی کرو، جلدی کرو، دیکھتے ہیں، آج دیکھا جائے گا گوہر بھائی کے کتنے لوگ جڑے ہیں میرے ساتھ۔ اوکے سر، میں آؤں گا۔ تو یہ حذیف بھائی جڑنا چاہتا ہے، عرفان بھائی۔ اچھا، آ جاؤ۔ تو یہاں پر دو ہی ہوتے ہیں نا ایڈ میکسیمم پہلے۔ حفیظہ، عرفان بھائی۔ چلو ٹھیک ہے۔ تو پھر میں، حذیف بھائی آنا چاہتا ہے۔ ہاں، آنے دو یار، آپ ایسا کرو، آپ سو جاؤ، کل تک انشاءاللہ ٹھیک ہو جاؤ گے، اور دعاؤں میں یاد رکھنا، کیونکہ جو بیمار ہوتا ہے نا، اس کا دعا جلدی قبول ہوتا ہے۔ ہاں، آپ لوگ بھی مجھے اپنے دعاؤں میں یاد رکھیے گا، اللہ تعالیٰ آپ کو جلد سے جلد شفا کرے۔ آپ لوگ بھی مجھے اپنی دعاؤں میں یاد رکھیے گا، تاکہ میں جلد سے جلد ٹھیک ہو جاؤں۔ بس دعا چھِ میون یہِ، خۄداے کٔرِنَے صُبحَس تام سٲلِم، یُس تہِ دود آسہِ سُہ کٔرِنَے دوٗر، بیٚیہِ کیٛاہ کَرو؟ تو چلے، اچھا، حذیف بھائی آنا چاہتا ہے تو میں پھر لائیو کو لیو کرتا ہوں۔ چلو ٹھیک ہے۔ چلو، السلام علیکم۔ اوکے بھائی، خدا حافظ۔ اوکے، اوکے۔ میں عرفان بھائی کی سبسکرائبر ہوں۔ چلو، شکریہ۔ چلو بھائی، یہ شیخ گوہر تھا۔ شیخ گوہر، اس کا بھی ایک یہی یوٹیوب چینل چل رہی ہے۔ تو آج یہ اس وجہ سے جوائن ہوا ہے کہ اس نے اپنی رائے کہی ہے کہ مطلب جو آپ لوگوں نے تھمبنیل پہ دیکھا ہی ہوگا کہ میں کس وجہ سے آئی ہوں۔ بھائی، ایک ریکویسٹ ہے۔ ہاں، بتاؤ کیا ریکویسٹ ہے؟ آپ لوگوں کو معلوم ہی ہوگا میں کس وجہ سے لائیو میں آیا ہوں، وجہ کیا ہے لائیو آنے کا۔ یہ آپ کو سمجھ میں آیا ہی ہوگا تھمبنیل میں ہی۔ لائیو کا مقصد یہی ہے ہمارا کہ مہربانی کر کے عورتوں پر، بہنوں پر ظلم مت کرو۔ ایسا مت کرو کہ یہ پھر مجبور ہوتے ہیں سوسائیڈ کرنے کے لیے۔ آپ لوگ تو جانتے ہوں گے کتنے لوگوں نے سوسائیڈ کیا ہے۔ کیا فنی بھائی؟ آپ لوگ تو جانتے ہوں گے کہ کتنے سوسائیڈ ہوئے ہمارے کشمیر میں، کیا ریزن ہوتا ہے ان لوگوں کا، اس سوسائیڈ کا ریزن کیا ہوتا ہے، آپ لوگوں نے دیکھا ہی ہوگا۔ کچھ لوگوں کا، مطلب، میں کہہ نہیں سکتا ہوں کیا کیا ریزن ہوتا ہے، مگر آپ لوگ یہ دیکھو کہ کیا ہوتا ہے آج کل ہمارے اس کشمیر میں عورتوں کے ساتھ۔ کسی عورت کو نکالتے ہیں، کسی عورت کو نکالتے ہیں بچوں کے ساتھ، کیونکہ ہمیں بیٹا چاہیے، ہمیں بس چار بیٹیاں ہیں، بیٹا تو کچھ نہیں ہے، تو ہمیں بیٹا دے دو۔ ارے، آپ لوگ یہ مجھے بتاؤ کہ وہ عورت، وہ بہن، وہ بیٹا کہاں سے لائے گی؟ بیٹا دینے والا تو اللہ ہے نا۔ کیا ان لوگوں کو دماغ نہیں ہے جو یہ سوچتا ہے کہ ہمیں بیٹا دے دو تو ورنہ تو میں نکال دوں گا؟ کتنے واقعہ ایسے بھی پیش آئے تھے۔ دوستو، آپ لوگوں نے میرے چینل پہ دیکھا ہی ہوگا، کل میں نے وہ ویڈیو اپلوڈ کیا تھا، دو بچوں کے ساتھ، دو بیٹیوں کے ساتھ اس عورت کو گھر سے نکال دیا جاتا ہے۔ ریزن بس یہی ہے کہ ہمیں بیٹا دے دو۔ کیا وہ آدمی یہ نہیں سوچتا ہے کہ یہ بیٹا کہاں سے لائے گی؟ ان کے پاس یہ دماغ نہیں ہے کہ اگر دینے والا اللہ ہے تو میں اس کو کیوں کہوں گا؟ اس کو اللہ پہ پھر یقین ہی نہیں ہے۔ کیا ہو گیا ہے آج کل کے ان لوگوں کو؟ کیوں نہیں سوچتے ہیں یہ، کیوں نہیں سمجھتے ہیں کہ ایک عورت کیا ہوتی ہے؟ یہ سب کچھ چھوڑ کر، یہ سب کچھ چھوڑ کر، اپنا بھائی، بہن، ماں، باپ کو چھوڑ کر آتی ہے پھر آپ کے پاس۔ اور کتنے سپنے سجائے ہوتے ہیں ان لوگوں نے، کتنے سپنے سجائے ہوتے ہیں ان لوگوں نے اپنی آنکھوں میں، اپنے دل میں۔ پھر انہی سپنوں کے ساتھ اسے گھر سے نکال دیتے ہو۔ اس ٹائم وہ پھر کیا سوچتی ہوگی؟ جب اسے یہ خیال دل میں آئے گا، میں نے کیا سوچا تھا اور میرے ساتھ کیا ہوا ہے۔ ہائے ہائے اللہ، کیا ہو گیا ہے آج کل کے اس معاشرے کو؟ آپ جو بھی اس لائیو کو دیکھتا ہے، مہربانی کر کے اس کو زیادہ سے زیادہ شیئر کرو۔ یہ ہر ایک تک پہنچنا چاہیے یہ لائیو، تاکہ اس میں بہت سارے میسجز دیے گئے ہیں، اس میں بہت ساری کچھ باتیں ایسے دیے گئے ہیں۔ ہو سکتا ہے ان باتوں کو سن کے ہی وہ لوگ سدھر جائے جو عورتوں پہ ظلم کرتے ہیں۔ ہے کہ نہیں؟ آپ بتاؤ، میں سچ کہتا ہوں یا جھوٹ کہتا ہوں؟ مجھے لگتا ہے کہ آپ لوگوں کو سر کے اوپر سے ہی میری بات جاتی ہے۔ کمنٹ سی کرو۔ اچھا، آپ کیا کہنا چاہتی ہو؟ آپ نے مجھے کہا تھا کہ مجھے ریکویسٹ ہے۔ ایک سیکنڈ، حذیف بھائی آنا چاہتا ہے، حذیف بھائی دیکھتے اس کا کیا کہنا ہے۔ حذیف بھائی، یار، آپ تو ایڈ ہی نہیں ہو پا رہے ہو، کہاں گئے آپ؟ السلام علیکم، تُہۍ چھِو ٹھیٖک پٲٹھۍ؟ بس ٹھیٖک، شُکُر الحمدللہ، تُہۍ بوزنٲیِو۔ بہٕ تھاوٕ گۄڈٕ تھوڑا آواز۔ آواز چھِ برابر یِوان؟ آ، آواز چھِ یِوان فِٹ۔ بیٚیہِ چھِو ٹھیٖک؟ بس شُکُر الحمدللہ۔ عرفان بھائی، یہِ ٹاپِک کَتھ پٮ۪ٹھ تُلمُت تۄہہِ؟ تۄہہِ آسیو ٹایٹلَس منٛز وٕچھمُتٕے کہِ کوٗتاہ چھُ وٕنکیٚنَس، مطلب، کۭژاہ پریشٲنی چھِ وٕنکیٚنَس أکِس زَنہِ سۭتۍ، تٔمِس سۭتۍ کوٗتاہ ظُلُم چھُ یِوان کرنہٕ، کوٗتاہ ظُلُم چھُ یِوان کرنہٕ۔ تُہٕنٛز راے کیٛاہ چھِ اَتھ بارَس منٛز؟ تُہۍ وٕچھِو، تۄہہِ وَنو بہٕ تُہٕنٛز راے کیٛاہ چھِ، تُہۍ ؤنِو پانَے۔ مطلب، اگر أسۍ لٔڑکِیَن ہٕنٛز، اگر أسۍ زَنٮ۪ن ہٕنٛز کَتھ کَرو، یعنی کہِ اگر أسۍ گۄڈٕنیتھٕے نۄشَن ہٕنٛز کَتھ کَرو، تُہۍ وٕچھِو کوٗتاہ ظُلُم چھُ وٕنکیٚس گژھان عرفان بھائی۔ مطلب، اِنسان چھُنہٕ بروسَے کَران کہِ یِم چیٖز نہٕ پاسِبٕل چھِ سٲنِس کشمیٖرَس منٛز، تِمَے چیٖز چھِ وٕنکیٚس گژھان۔ بے شک۔ اِنسٲنیتَس چھُ تَمہِ ساتہٕ جِناز نیران، ییٚمہِ ساتہٕ یِتھۍ واقعہ سٲنِس کشمیٖرَس منٛز پیش چھِ یِوان۔ یعنی کہِ پرٛٮ۪تھ دۄہ، پرٛٮ۪تھ دۄہ کانٛہہ نَتہٕ کانٛہہ دردناک واقعہ سٲنِس کشمیٖرَس منٛز پیش یُن، یہِ چھُ گژھان واریاہ مُشکِل۔ بے شک۔ اسی لیے کوٗشِش کَرو کہِ یِتھۍ واقعہ گژھن نہٕ کشمیٖرَس منٛز پیش یِنۍ کِہیٖنۍ۔ کِہیٖنۍ، آ۔ تُہۍ کیٛاہ چھِو اَتھ مُتعلِق وَنان؟ بس یِہوٚے اوس میٲنۍ راے کہِ بہٕ وٕچھِ تُہٕنٛز راے کیٛاہ چھِ اَتھ بارَس منٛز۔ مےٚ سَمجھے أتھۍ پٮ۪ٹھ واریاہ، مےٚ گوٚو اَکھ گٲنٛٹہٕ یِہوٚے کَتھ کَران یِمَن سۭتۍ۔ وۄنۍ چھُس بہٕ وَنان، گۄڈٕ دِ ژٕ پَنُن اِنٹرٛوڈَکشَن، تۄہہِ کیٛاہ چھُو ناو، تُہۍ کیٛاہ چھُو کَران تہٕ تُہٕنٛز راے کیٛاہ چھِ اَتھ بارَس منٛز؟ صحیح سر، بہٕ چھُس کشمیٖر ایلایٹ اپڈیٹ، یِمن آسہِ پتہ۔ ٹھیٖک۔ خبر مےٚ ما آسہِ کانٛہہ سبسکرایبر، اگر میون کانٛہہ سبسکرایبر سُہ کرِ کمنٹ۔ تہٕ بہٕ چھُس، ایکچُولی چھُس بہٕ کشمیٖر ایلایٹ اپڈیٹس، یُس مےٚ اصلی ناو چھُ مےٚ حُزیف۔ تہٕ سر، بہٕ چھُس پران ٹُویلتھس۔ ٹھیٖک۔ فی الحال چھُ کنٹِنیو ٹُویلتھس پران، یِہُس ٹُویلتھ دیُن، وٕچھو کیٛاہ کرو۔ سر، ییٚتٮ۪تھ چھُ کران رشید ادریس کران کمنٹ، کشمیٖر ایلایٹ اپڈیٹس۔ السلام علیکم۔ وعلیکم السلام۔ ادریس بھائی، تُہۍ ؤنِو، ٹھیٖک چھِوا؟ اصل پٲٹھۍ چھِوا؟ مطلب، اکھ مول چھُ واللہ آسان انتظارس تمہِ ساتن کہِ یہِ چھُ پیاران آسان، بہٕ کرٕ ہا أمِس پننہِ کورِ خاندر، یہِ چھُ پیاران آسان کہِ زُو ونہٕ ہا بہٕ أمِس پننہِ کورِ، أمِس ونہٕ ہا بہٕ جگر پنُن، مگر وجہ چھُ پتہٕ تتھ واقعس پٮ۪ٹھ واتان کہِ أمِس مٲلِس چھِ پتہٕ یہِ کوٗر یِوان واپس۔ یہِ کوٗتاہ مُشکِل چھُ اَمہِ ساتن گژھان سٲنِس کشمیٖرس منٛز۔ حالانکہِ أکِس بیٚنہِ ہٕنٛز کال ریکارڈنگ گٔے بیٚیہِ ٲدۍ لیٖک، یعنی کہِ سُہ بیٚنہِ چھِ ونان، دپان چھِ، مےٚ سۭتۍ ہسا کوٚر وٲرۍوٕکیو ظُلُم، مےٚ سۭتۍ ہسا چھِ تِم ظُلُم یِوان کرنہٕ کہِ بہٕ ہٮ۪کہٕ نہٕ بیانے کٔرِتھ مےٚ سۭتۍ کیٛاہ چھِ گژھان۔ تُہۍ وٕچھِو گژھان کیٛاہ چھُ سٲنِس کشمیٖرس منٛز۔ اکھ مول بِچار، یہِ چھُ ژمرووُکھ وٕنہِ، یہِ چھُ باسان برابر 25 وُہر گٔژھِتھ چھِ باسان برابر 60 وُہر۔ سُہ حالات چھِ أمِس گٔمٕژ، کیٛازِ کہِ پریشٲنی، ذہنی پریشٲنی۔ أمِس یہِ مول بِچار شاید 50 رۄپیہِ چھا زینان دۄہس، چھا 250 رۄپیہِ زینان، مگر اَمہِ پتہٕ چھِ أمِس کورِ والان نکھٕ، تَمہِ پتہٕ چھِ أمِس یہِ کوٗر یِوان واپس۔ یہِ چھُ واریاہ مُشکِل گژھان۔ اَمہِ ساتہٕ چھُ اِنسٲنیتس جناز نیران سٲنِس کشمیٖرس منٛز۔ بے شک۔ تُہۍ ؤنِو عرفان بھائی اَتھ مُتعلِق کہِ تُہٕنٛز کیٛاہ راے چھِ اَتھ مُتعلِق؟ بس یِہوٚے کتھ اوسُس بہٕ اَتہِ پٮ۪ٹھ سمجھاوان لُکن، مہربٲنی کٔرِتھ متہٕ ٲسۍتو یہِ کران أکِس کورِ سۭتۍ۔ أکِس مٲلِس چھِ آسان کۭژاہ اُمید، کۭژاہ خوشی، تٔمۍ چھِ آسان زندگی بھر أمِس کورِ ہٕنٛدِ خٲطرٕ کٔرمٕژ محنت، تٔمۍ چھِ آسان وقتس پٮ۪ٹھ اَپُز تہِ کوٚرمُت، پوٚز تہِ کوٚرمُت۔ أمۍ سٕنٛدِ خٲطرٕ چھِ اکھ اکھ رۄپَے کران جمع۔ یُتھُے پتہٕ أمِس مطلب نکھٕ والنٕچ کوٗشِش چھِ کران، پتہٕ چھِ والان یہِ نکھٕ، أمِس چھُ باسان، نہ، مےٚ ووٚتھ وۄنۍ بوج کم، مطلب پھیکیو پٮ۪ٹھ بۄن، مےٚ مۄکلے وۄنۍ سٲلِم پریشٲنی۔ شۄنٛگان چھِ یہِ پتہٕ، بس تَمہِ دۄہ چھِ أمِس یِوان اصلی پٲٹھۍ زندگی منٛز اکھ دۄہ نِندٕر۔ مطلب سکون کی نیند جب یہ سوتا ہے پھر، تو پھر جب اس کو 4 دن، 5 دن بعد اسے پھر وہی حالات ہوتی ہے، اس بیٹی کو پھر وہ لوگ گھر بھیجتے ہیں، جاؤ، ہمیں آپ کی ضرورت نہیں ہے، آپ یہ ہو، آپ وہ ہو۔ اصلی ریزن آپ کو معلوم ہے کیا ہے؟ ریزن اصل میں جو، ہاں، یہ ہمسایہ جو ہوتی ہے، کوئی عورت آتی ہے گھر میں، پھر ساس کو کہتی ہے، یہ آپ کی بہو جو، یہ ایسی ہے، یہ ویسی ہے، مطلب کانا پھوسی کرتے ہیں۔ پھر وہ ساس جو ہے وہ انہی لوگوں کی سنتی ہے، ہاں، بس یہی کہتی ہے، ٹھیک، ہماری بہو غلط ہے اور یہ ٹھیک ہے۔ مطلب وجہ چھِ اصلی یِہوٚے کہِ بیٛاکھ چھِ منٛزٕ اَژان تِمَن نۄشَن، ہَش نۄشَن، تہٕ تِم چھِ پَتہٕ اَکھ أکِس سٕنٛز تِمَن پَتہٕ کَران کیٛاہ؟ نفرت تِمَن پٲدٕ۔ پَتہٕ چھِ سُہ موج یُس چھِ، سُہ چھِ پَتہٕ بَنان نیٚچوِس کَن، نیٚچوٗ گژھان پَتہٕ ڈَنٛڈٕ ہٮ۪تھ کھڑا، نیر سا ژٕ تَپٲری یَپٲرۍ آیَکھ۔ صحیح۔ عرفان بھائی، اگر أسۍ وٕچھو کہِ، صحیح، اکھ مول بِچار اوس مطلب تیوٗتاہ محبت پننہِ أمِس کورِ سۭتۍ کران، یعنی کہِ یوٚتام أمِس خانٛدر اوس کرنَے کہِ یہِ اوس أمِس سۭتۍ تیوٗتاہ محبت کران کہِ أمِس مٲلِس اوس نہٕ أمِس کورِ بغٲر وٕنہِ 2 مِنٹ تہِ نیران۔ مطلب وجہ ووت تَتھ پٮ۪ٹھ کہِ یُس یہِ کوٗر چھِ، یہِ وٲژ مٲلِس بیٚیہِ گرٕ۔ یعنی کہِ اَکہِ دۄہ چھِ گژھان یِتھَے پٲٹھۍ کٲم کہِ یہِ مول چھُ گژھان أمِسٕے کورِ نِش اچانک، تہٕ یُتھُے یہِ اَتہِ دروازٕ وروازٕ یَلہٕ چھُ ترٛاوان، ییٚتہِ أمِس کورِ خانٛدر کوٚرُکھ، مگر یہِ چھُ وٕچھان اَتی بِستَرَس منٛز شٔنٛگِتھ۔ یُتھُے یہِ أمِس چھُ باسان خبر آرام آسہِ ترٛٲیِتھ، 12 بجے وٕنکیٚنَس، دۄہلہِ ہٕنٛز 12 چھِ بجامژٕ، مگر یہِ چھِ تیٖژاہ بٮ۪مار گٔمٕژ، أمِس چھِنہٕ یِم وَنان، اَتہِ چھُنہٕ أمِس خانٛدار تہِ وَنان کہِ ہے، بہٕ نِمَتھ ژٕ ڈاکٹرَس، یعنی کہِ یہِ مول چھُ أمِس تُلان یہِ کمل تھوٚد، یہِ بِستر تُلان تھوٚد۔ اَتہِ چھِ یِہوٚے کشمیٖرٕچ لڑکی تِتھ پٲٹھۍ چشمو کِنۍ اوٚش ترٛاوان، حالانکہِ عرفان بھائی، اِنسان چھُنہٕ بروسے کران کہِ کیٛاہ تہِ گژھِ سٲنِس کشمیٖرَس منٛز، واللہ۔ تِم واقعہ چھِ سٲنِس کشمیٖرَس منٛز پیش یِوان۔ ہے، کیٛاہ وَنَے ژےٚ بہٕ یار، پریشٲنی تہٕ بیٚیہِ کیٛاہ؟ بہٕ چھُس کنفیوٗز وَنان۔ سر، ژےٚ کوٚرُتھ نا مےٚ حٲل، مطلب، یہِ اوٚش ترٛاونَس یار۔ آ، بے شک، بے شک۔ ژےٚ کوٚر مےٚ حٲل۔ تہٕ تُہۍ چھِو سر فون کران، وَنان چھِ چشمو کِنۍ چھُ وَسان اوٚش، تَمے کِنۍ چھُ اَسُن یِوان۔ حالانکہِ تُہۍ وٕچھِو پانہٕ تہِ کۭتیٛاہ واقعہ چھِ دۄہَس منٛز کھسان۔ مطلب، اگر أسۍ پانہٕ وٕچھو، پننہِ چینلہِ پٮ۪ٹھ چیک کرو، تَتہِ آسن 300، 400، تِم آسن تِمَے واقعہٕے یٲتۍ۔ تَتھ منٛز آسن کم از کم 300، یہِ، 300 منٛز آسن 100 واقعہ تِم، یِم یِمَن، مطلب، زَنٮ۪ن سۭتۍ آسن پیش آمٕتۍ۔ مطلب، فلٲنۍ زٔنۍ ہسا ژھٕنِکھ کٔڑِتھ، فِستٲنۍ زٔنۍ ہسا ژھٕنِکھ کٔڑِتھ۔ عرفان بھائی، أدۍ کھالہِ مےٚ ویٖڈیو تہٕ تَتہِ آیہِ کشمیٖرچہِ أکِس بیٚنہِ ہٕنٛز کومنٹ، دوٚپُن، مےٚ تہِ ہسا چھِ یِتھَے پٲٹھۍ ستاوان، دوٚپُن، مےٚ سۭتۍ تہِ چھِ واریاہ ظُلُم کران۔ دوٚپُن، واریاہ ظُلُم چھِ مےٚ سۭتۍ کران کہِ أسۍ ٲسۍ بروسہٕ کران، مطلب، کانٛہہ مول بِچار اوس دَپان، بہٕ کرٕ ہا وۄنۍ أمِس کورِ خانٛدر، بَلاے لَگہٕ ہا أمِس کورِ، بہٕ وَنہٕ ہا جِگر پَنُن أمِس کورِ، مگر یِہوٚے کوٗر ییٚلہِ واپَس آیہِ کہِ مٲلِس بِچارَس چھِ پننہِ جایہِ سِتَم وۄتھان، أمِس بِچارَس چھِ پننہِ جایہِ، یُس زَن یہِ جِگر أمِس دِل چھُ آسان، یہِ چھُ أمِس، أمِس چھِ اَمہِ ساتہٕ مطلب اَکھ ٹھیس واتان اَتھ دِلَس، مگر یہِ مت کٔرۍتو، پننٮ۪ن نۄشَن کٔرۍتو قدٕر۔ وَلہ چھُ یہِ سُے نوٚش، بِلکُل چھُ یہِ سُے نوٚش، یُس أمِس ہیہَر بابَس بِچارَس برابر کھۄر تہِ چھَلہِ، یُس أمِس مطلب کھۄر چھَلہِ، خۄداے سُنٛد قسم، مطلب، یہِ چھُ مطلب اَکھ لٲو موٗر وَلہ، اَکھ کوٗر بیٚکہِ سٕنٛدِس گَرَس منٛز یِوان، پَتہٕ کٔرِو أمِس قدٕر، کم سے کم کٔرِو أمِس قدٕر، کیٛازِکہِ یہِ چھُ سُہ کشمیٖر وَلہ، ییٚتہِ لگاتار تِم واقعہ چھِ پیش یِوان، دۄہے دۄہے چھِ پٮ۪وان یِم واقعہ سٲنِس کشمیٖرَس منٛز پیش، سٲنِس کشمیٖرَس منٛز۔ أسۍ چھِ پانہٕ تہِ وٕچھان، ژٕ وٕچھ کۭتیٛاہ واقعہ چھِ یِوان دۄہَس۔ لگاتار پیش۔ اگر أکِس، واقعہ چھُ اگر یِمو منٛز، مطلب، یِتھیو واقعو منٛز أکِس سزا یی ہے دِنہٕ، تہٕ بیٛاکھ رَٹہِ ہے سبق، نسا نا، یَتھ، اَتھ پٮ۪ٹھ چھِ کیٛاہ تام گژھان۔ تَمہِ موٗجوٗب ییٚلہِ پَتہٕ یَلَے ترٛووُکھ سُہ تہِ، تہٕ ہُہ چھُ پَتہٕ وَنان، نسا ترٛاو سا یَلَے، مۄکلاو پریشٲنی۔ چھُنا؟ ہُتھ کٔنۍ سونٛچ ہے کم از کم۔ صحیح، کاش أکِس نفرس سزا دِنۍ سٲنِس کشمیٖرس منٛز، یعنی کہِ کاش أمِس پھٲسۍ أکِس نفرس دِنۍ، پتہٕ روزہن سٲری کھوٗژِتھ کہِ پتہٕ گژھِ نہٕ یُتھ واقعہ سٲنِس کشمیٖرس منٛز زٕہٕنۍ تہِ پیش۔ یُتھ واقعہ یی نہٕ پتہٕ کانٛہہ پیشی۔ ؤرین پتہٕ چھِ أسۍ ترٛاوان یَلہٕ۔ کیٛاہ اَسہِ نہ ترٛاوَن نہٕ کینٛہہ، اَسہِ مارَن أتی۔ مطلب، وٕچھِو، کیٛاہ چھُ گژھان، مطلب، بروسے چھُنہٕ وۄنۍ اِنسانَس، مطلب، سٲنۍ کشمیٖرٕچ بیٚنہِ بِچٲر، أمِس چھِ یِہوٚے ہَش ستاوان، دَپان چھِس کہِ ژٕ چھَکھ غریٖب خاندانٕچ، یعنی کہِ کُمٹہِ چھِ تِم یِوان، وَلا، یعنی کہِ اَکھ بیٚنہِ ٲس کَران اوترٕ کُمِٹ، دَپان ٲس، "بہٕ چھَس غریٖب خاندانٕچ، مگر ییٚتہِ بہٕ لٔجمٕژ چھَس، تَتہِ چھِ واریاہ أمیٖر تِم۔" مگر دوٚپُن، یِہوٚے ہَش چھِ مےٚ تِتھ پٲٹھۍ ستاوان، دَپان چھِ، "تۄہہِ چھُ گَرِ یوٗتاہ، تۄہہِ چھُ گَرِ یوٗتاہ کَم کہِ ژٕ وٕچھ، اَسہِ کوٗتاہ چھُ ییٚتہِ، مطلب، کم سے کم دِیِو یِمَن غریٖب کورٮ۪ن، دِیِو کم سے کم یِم اَتہِ گَرَن منٛز بیٚہنہٕ۔" یعنی کہِ یہِ چھُ وَلا سُہ بیٚنہِ قرآنَس پَتَن۔ پَتہٕ چھِ اِنسان پَشتاوان کہِ یعنی کہِ اَسہِ چھِ گَرَن منٛز پانہٕ بیٚنہِ، یِمَن کٔرِو قدر، یِمَن بیٚنٮ۪ن، یِمَن مہٕ دِیِو، مطلب، یِمَن دِیِو محبت دِیِو یِمَن۔ اگر أسۍ یِمَن بیٚنٮ۪ن محبت دِمو، کیٛاہ پَتہ پَگاہ دِن سانٮ۪ن بیٚنٮ۪ن تہِ محبت کِنہٕ، عرفان بھائی؟ آ، بے شک۔ أسۍ تہِ بیٚنہِ وٲلۍ چھِ، أسۍ چھِ پانہٕ بیٚنہِ وٲلۍ چھِ یار۔ یہِ چھُ صحیح۔ اگر أسۍ کرو وَللہ چھُ کوٗشِش پٮ۪وان بیٚنہِ دۄہَس منٛز، سانہِ بیٚنہِ تہِ کَرِ کانٛہہ۔ صحیح، دۄہَس مطلب، وۄنۍ چھُ اِنسان کھوژان کانٛہہ تہِ واقعہ، اگر بیٚیہِ تہِ یُتھ یِوان کشمیٖرَس منٛز پیش، اِنسان چھُ کھوژان واقعہ کھالنَس۔ حالانکہِ اوترٕ تہِ گٔے أکِس بیٚنہِ ہٕنٛز کال ریکارڈِنٛگ لیٖک تہٕ راتھ تہِ گٔے، تہٕ گژھان کیٛاہ سٲنِس کشمیٖرَس منٛز، یِم واقعہ نہٕ گژھان ٲسۍ کِہیٖنۍ، تِمَے چھِ سٲنِس کشمیٖرَس منٛز پیش یِوان۔ اوترٕ ٲس اَکھ بیٚنہِ، ییٚمِس بِچارِ ۂٹ چوٗرِ اوس آمُت کرنہٕ، تُہۍ وٕچھِو سُہ کِتھ پٲٹھۍ ٲسٕکھ مٲرمٕژ۔ سُہ خاندار بِچار وٕچھِو کوٗتاہ شریٖف اوس تٔمِس، تُہۍ وٕچھِو سُہ کِتھ پٲٹھۍ اوس ژھانڈان اِنصاف۔ حالانکہِ تِتھِس أکِس قٲتلَس گژھِ ہے وۄنۍ سزا میلُن، زبردست سزا، کہِ پَتہٕ گژھِ نہٕ باز کَرُن بیٚیہِ کانٛہہ کشمیٖرَس منٛز یِژھ حرکت کِہیٖنۍ۔ بے شک۔ تُہۍ ؤنِو، تُہٕنٛز کیٛاہ راے چھِ اَتھ مُتعلِق؟ اے، کیٛاہ وَنے ژےٚ بہٕ یارٕ، بہٕ گوس وۄنۍ پریشان، یِم واقعہ وٕچھ وٕچھ، یِم واقعہ بوٗزۍ بوٗزۍ، کیٛاہ وَنے ژےٚ بہٕ؟ تھانہ عظمیٰ چھِ سر وَنان، دَپان چھِ، "Nice video brother." Thanks, thanks. ژےٚ چھِ پَے، آز دۄہَس چھِ مےٚ آمٕتۍ کم از کم آز دۄہَس 10 فون آمٕتۍ، بس یِمَے کیس۔ بہٕ چھُس وَنان، اگر بہٕ اَتھ پٮ۪ٹھ بَناو نا ویٖڈیو، مےٚ چھُ تیٚلہِ رٮ۪تہٕ کٮ۪ن رٮ۪تَن یِہوٚے ویٖڈیو ترٛاوُن۔ مگر یہِ چھُس بہٕ سارنٕے لُکَن دِوان میسیج، دَپان چھُسَکھ، اگر بہٕ یِم ویٖڈیو ترٛاوٕ، تُہۍ وٕچھزیو 10 دۄہَن، 10 دۄہَن اگر بہٕ کنٹِنیوٗ ترٛاوٕ نا یِم ویٖڈیو، بیٚیہِ ویرِفاے کیس، مطلب فون ریکارڈِنٛگ، ہُہ نہٕ کہِ مطلب کُنہِ جایہِ ووٚن فیک ویٖڈیو، نہ، فون ریکارڈِنٛگ پنٛنِس نمبرَس پٮ۪ٹھ۔ یِتھَے کٔنۍ چھِ، مطلب، کۭتیٛاہ فون چھِ دۄہَس یِوان، "مہربٲنی کٔرِتھ بٲے، اَسہِ کر مدد، اَسہِ کر مدد، سون ویٖڈیو بناو، مہربٲنی کٔرِتھ میون ویٖڈیو بناو۔" مےٚ سۭتۍ تہِ چھِ یی گژھان۔ آز دۄہَس چھِ مےٚ 10 بیٚنیو فون کوٚرمُت، ہے، مےٚ سۭتۍ تہِ چھِ یِتھ کٔنۍ گژھان۔ أڑۍ چھِ وَنان، "ژٕ یہِ سون گرٕ، بہٕ ہسا دِمہٕ فیس ویٖڈیو۔" أڑۍ چھِ وَنان، "بہٕ دِمہٕ ریکارڈِنٛگٕے یٲژ۔" مگر مےٚ اوس سوٚن نا، ؤنۍ زیو نہٕ بہٕ کَتہِ چھُس روزان، مےٚ کیٛاہ چھُ ناو، سُہ ہیٚکَن نہٕ ؤنِتھ کِہیٖنۍ۔ آ، یُس ژٕ وَنان 10 فون، اگر بہٕ کنٹِنیوٗ یِمَے ویٖڈیو ترٛاوٕ، اگر بہٕ کنٹِنیوٗ یِمَے ویٖڈیو ترٛاوٕ، پَتہٕ کیٛاہ کَرٕ بہٕ؟ اورٕ گژھِ ریسپانس میلُن تہِ یِتھٮ۪ن ویٖڈیووَن۔ بہٕ چھُس وَنان، اَصٕل چھِنہٕ آز کٕہٕنۍ وٕچھان۔ ژٕ مان تہٕ یہِ کَتھ، مہٕ مان تہٕ۔ آز چھِنہٕ اَصٕل کٕہٕنۍ وٕچھان۔ یس سر، صحیح۔ وٕنکیٚنَس اوس بہٕ، مےٚ ووٚن یِہوٚے کَتھ، ؤنۍ مےٚ شیخ گوہرَس تہِ۔ دوٚپمَس، اگر أسۍ فنی ویٖڈیو بَناوو، فنی ویٖڈیو کِلِپ اگر أسۍ بَناوو، لۄکٕٹ کانٛہہ شارٹ کِلِپ، سُہ یی تٔمِس پَسنٛد۔ سُہ یُتھُے پَسنٛد چھُ یِوان، سُہ چھُ کَران بیٚکِس یہِ فرٛٮ۪نٛڈَس سۭتۍ شِیر، دَپان چھِ، "رَٹ سا، وٕچھ سا، یہِ گژھِ اَمہِ سۭتۍ اَسُن، أمِس گژھِ اَمہِ سۭتۍ اَسُن یُن۔" تِکیٛازِ مگر یہِ ویٖڈیو چھُنہٕ کٕہٕنۍ تہِ کَران شِیر، یَتھ منٛز کانٛہہ میسیج چھِ، کانٛہہ نصیحت چھِ، أتی ہسا ہو سکتا ہے اَمہِ سۭتۍ ما سُدھرِ یہِ۔ یا بہٕ کَرٕ یہِ ویٖڈیو شِیر، ہو سکتا ہے اَمہِ ویٖڈیو سۭتۍ ما ہیٚکہِ أمِس کینٛہہ سیٖکھ میلِتھ، یہِ ما ہیٚکہِ کینٛہہ ہیٚچھِتھ اَمہِ سۭتۍ، یہِ ما سُدھرِ۔ عرفان سر، یہِ چھُ صحیح۔ عرفان سر، تُہۍ چھِو صحیح وَنان۔ ییٚتٮ۪تھ چھُ تھانہ عظمیٰ کران کمنٹ، دَپان چھِ کہِ "میرے ساتھ بھی ایسا ہو رہا ہے"، دَپان چھِ کہِ مےٚ سۭتۍ تہِ چھُ یہِ گژھان۔ حالانکہِ تُہۍ کٔرِو کَتھ پننِس دٮ۪ماغَس منٛز، سوٗنٛچِو تُہۍ کشمیٖرٕکۍ لُکہٕ کہِ گژھان کیٛاہ سٲنِس کشمیٖرَس منٛز۔ ییٚتٮ۪ن چھُ بیٛاکھ اَکھ بیٚنہِ کران کمنٹ، دَپان مےٚ سۭتۍ تہِ ہسا چھُ یی گژھان۔ تُہۍ وٕچھِو دوستو، یہِ چھُ اَتَس کران کمنٹ تہٕ تۄہہِ ہسا چھُو نایِس ویٖڈیو یعنی کہِ بنوومُت، یعنی کہِ تۄہہِ چھُو اَتھ پٮ۪ٹھ آو وٕنکیٚنَس تُلمُت کہِ ٹاپِک۔ حالانکہِ اگر نہٕ اَتھ پٮ۪ٹھ أسۍ مجبوٗری سان وٕنکیٚس کانٛہہ تہِ ٹاپِک بناوو، یہِ چھُ واریاہ ضروٗری وٕنکیٚس بناوُن، کیٛازِ کہِ وٕنکیٚس چھُ سٲنِس کشمیٖرَس منٛز یِم کیسز واریاہ زیادٕ یِوان۔ عرفان بھائی، اَکھ مولا تہٕ اَتہِ چھِ یہِ وَدان، یہِ چھُ چشمو کِنۍ تَمہِ آیہِ اوٚش ترٛاوان، وَلہ، یہِ چھِ زبردست وَدان۔ تہٕ کٲم کیٛاہ گٔے؟ أمۍ سٕنٛز خانٛدارِ آیہِ، دوٚپنَس، "ژٕ کیٛازِ چھُکھ وَدان؟" تہٕ یہِ خانٛدار چھُ وَنان، دَپان چھُ، "مےٚ چھِ کوٗر لٔجمٕژ مُصیٖبتَس، مےٚ چھِ کوٗر لٔجمٕژ تاونَس۔" تہٕ کٲم وٕچھِو کیٛاہ چھِ گژھان سٲنِس کشمیٖرَس منٛز۔ سُے مول یُس أمِس کورِ رَچھان 18، 21 ؤرِیَن، تَمہِ پَتہٕ دُکھَن منٛز سامنہٕ پٮ۪وان أمِس کَرُن۔ یِہوٚے کوٗر پٮ۪وان 21، 22، 23 ؤرِیَن رَچھِنۍ، مگر اَمہِ پَتہٕ بیٚیہِ یِوان پنٛنِسٕے گَرَس منٛز واپَس۔ یہِ نے مُصیٖبت گوٚو، یہِ کیٛاہ گوٚو؟ ییٚتٮ۪ن ٲس وٕنی کران کمنٹ کہِ اکھ کوٗر دَپان ٲس، مےٚ سۭتۍ تہِ چھُ یہِ گژھان۔ حالانکہِ یہِ گژھِ ہے نہٕ سٲنِس کشمیٖرَس منٛز بیٚیہِ گژھُن کِہیٖنۍ، کیٛازِکہِ یُتھُے یُتھ واقعہ سٲنِس کشمیٖرَس منٛز پیش چھُ یِوان، واریاہ دُکھ چھُ تَمہِ ساتہٕ لگان۔ اکھ اِنسان، مطلب، أکِس اِنسانَس چھُ سٲنِس کشمیٖرَس منٛز یا دُنیاہَس منٛز 40 ؤرین چھا، 50 ؤرین چھا، کہِ اِنسانَس سۭتۍ مہٕ کٔرِو ظُلُم، کیٛازِکہِ یہِ چھُنہٕ سُہ دُنیا کہِ ییٚتہِ أسۍ ساسہٕ بٔدۍ ؤری کَڑو، ییٚتہِ چھِ خٲلی کَڑٕنۍ 40 ؤری، 50 ؤری یا 30 ؤری مُشکِلی سان۔ اگر أسۍ گۄڈَے وٕچھو أزکِس وقتَس منٛز، أزکِس زمانَس منٛز، آز چھِ زیادٕ یِوان ہارٹ اَٹیک کیسٕز۔ تُہۍ وٕچھِو، 22 ؤری، 30 وُہٕرۍ چھِ مَران، حالانکہِ یِمَن نۄشَن دِیِو محبت، وَلہ چھُ یہِ سُہ نۄش، یُس أمِس ہیہَر باب سٕنٛدۍ کھۄر چھَلہِ، یُس أمِس ہَشہِ ہٕنٛدۍ کھۄر چھَلہِ، مگر دِیِو یِمَن محبت، دِیِو یِمَن پیار۔ یہِ چھُ قرآنَس پَتہٕ سُہ نۄش، خۄداے سُنٛد قسم، اَکھ کوٗر چھِ سُے کوٗر، وَلہ، اگر تُہۍ أمِس دِلَس ٹھوس، مطلب، واتنٲیِو، وَلہ چھُو اللہ تعالیٰ سٕنٛدِ جواب دیُن، اَسہِ لَگہِ تَتہِ تِتھ پٲٹھۍ سزا، أسۍ مۄکلو نہٕ تَتہِ کِہیٖنۍ۔ حالانکہِ یِتھۍ واقعہ گژھن یَتھ سٲنِس کشمیٖرَس منٛز پیش یِنۍ کِہیٖنۍ۔ یہِ چھُ وَلہ سُے بیٚنہِ، کٔرِو أمِس قدٕر، دِیِو أمِس محبت، أمِس بیٚنہِ پٮ۪وان مول ترٛاوُن، بیٚنہِ بوے پٮ۪وان ترٛاوٕنۍ، سٲری پۄپھٕ رِشتہٕ دار پٮ۪وان ترٛاوٕنۍ، مگر اَمہِ پَتہٕ باوجوٗد أمِس بیٚنہِ سۭتۍ یہِ گژھُن سٲنِس کشمیٖرَس منٛز۔ تُہۍ ؤنِو عرفان بھائی اَتھ مُتعلِق تُہٕنٛز کیٛاہ راے چھِ؟ میٛٲنۍ راے چھِ یِہوٚے کہِ تُہۍ وٕچھِو پانَے، یُس مطلب ہَش یا مطلب ہیہَر باب، یُس ہَش چھِ، سُہ تہِ چھِ آسان اَکہِ وقتہٕ، سُہ تہِ چھِ اَکہِ وقتہٕ نۄش ٲسمٕژ۔ بہٕ چھُس وَنان، ییٚمہِ ساتہٕ تہِ أسۍ یہِ ویٖڈیو اَتھ حِسابَس منٛز، اَمہِ حِسابہٕ أسۍ ویٖڈیو ترٛاوان چھِ، سُہ چھُنہٕ کٕہٕنۍ تہِ یُس وَنان چھِ، نہ میٛٲنۍ ہوہٕرۍ ہسا، مطلب میٛٲنۍ وٲرِو ہسا چھِ اَصٕل، نہ مےٚ سۭتۍ ہسا چھُنہٕ یہِ واقعہ پیش یِوان، مےٚ ہسا چھِ ہَش ٹھیٖک، مےٚ ہسا چھِ خانٛدار ٹھیٖک۔ سُہ چھُنہٕ کٕہٕنۍ تہِ وَنان۔ سٲلِم چھِ وَنان یِہوٚے کہِ نہ، اَسہِ سۭتۍ چھُ یی گژھان، مےٚ سۭتۍ تہِ چھُ یی گژھان۔ ژےٚ ووٚنمے مےٚ اوٚتام تہِ، مےٚ سۭتۍ وٕنکیٚنَس کۭتیاہ ووٚنُکھ مےٚ، دوٚپُکھ، ہے، تَلہٕ حظ مےٚ بَناو ویٖڈیو، تَلہٕ حظ میون ویٖڈیو بَناو، وٕچھ تہٕ حظ بوے حظ چھُ، مےٚ حظ گژھِ مَدَد میلُن۔ مطلب، تِتھ کٔنۍ ٲسۍ تِم وَنان، بہٕ گوس مجبوٗر، بہٕ گوس مجبوٗر ویٖڈیو بَناونہٕ خٲطرٕ، بہٕ گوس مجبوٗر وٕنکیٚنَس لایِو یِنہٕ خٲطرٕ، بہٕ گوس وٕنکیٚنَس مجبوٗر اَتھ پٮ۪ٹھ قدم تُلنہٕ خٲطرٕ، کیٛازِ یِمَن یِتھٮ۪ن بیٚنٮ۪ن گژھِ اِنصاف میلُن، کیٛازِ یِمَن چھُنہٕ وٕنیُک تام کُنہِ جایہِ اِنصاف میلیومُت۔ وٕچھ، اگر أکِس کشمیٖرَس منٛز آسہِ ہے أکِس بیٚنہِ اِنصاف میلیومُت، یِتھِس کُنہِ کیسَس منٛز أکِس آسہِ ہے اِنصاف میلیومُت، وٕنکیٚنَس آسہِ ہے نہٕ، مطلب، یہِ آسہِ ہے جڑ سے غٲبٕے گوٚمُت، یُتھ کُل آسہِ ہے جڑ سے نٮ۪بر۔ صحیح۔ مطلب، ییٚلہِ نہٕ اِنصافٕے میوٗل یِمَن بیٚنٮ۪ن، تہٕ کَرَن نہٕ تہٕ کَرَن کیٛاہ، گژھن نہٕ تہٕ گژھن کٕہٕنٛدٮ۪ن گَرَن۔ پَتہٕ چھِ مجبوٗر گژھان وَننہٕ خٲطرٕ، ہے، یِتھ کٔنۍ حظ چھِ دٔلیٖل، تَلہٕ حظ تُہۍ ؤنِو، ہو سکتا ہے تُہنٛدِ سۭتۍ ما گژھِ کینٛہہ مدد۔ صحیح، مگر صحیح۔ پَتہٕ گٔے سٲنۍ، مطلب، اگر أسۍ وٕچھو، وَلہ، جانوَرَن منٛز چھُ، مطلب، اِنسٲنیت، مےٚ باسان، اَسہِ اِنسانَن منٛز روٗز نہٕ کِہیٖنۍ، کیٛازِکہِ أسۍ چھِ یِمَن ظُلُم کَران وۄنۍ بیٚنٮ۪ن، مطلب۔ کِہیٖنۍ۔ أسۍ چھِ واریاہ ظُلُم کَران۔ ژٕ چھُکھ وَنان یہِ کَتھ، وٕچھ، مُدثر عزیٖز، یُس مُدثر عزیٖز، تٔمۍ اوس ویٖڈیو اَکھ اَپلوڈ کوٚرمُت اَمہِ برونٛٹھ، تٔمۍ اوس ووٚنمُت، ہے، أمِس بیٚنہِ کٔرِو مدد، یہِ چھِ تھوڑا بہت ہینڈیکیپڈ، أمِس چھِ زَنٛگہِ پرٛابلِم۔ تٔمۍ بیٚنہِ وٕچھُن کِژھ چھِ، تٔمۍ اوس نہٕ نمبر، یہِ اٮ۪کاوُنٛٹ نمبر دیُتمُت تِمَن کِہیٖنۍ، تٔمۍ اوس دیُتمُت تِمَن فون نمبر، دوٚپنَکھ، یُس تہِ مےٚ مدد ہیٚکہِ کٔرِتھ، سُہ کٔرۍزیو مےٚ فون نمبرَس پٮ۪ٹھ مدد۔ کینٛہہ بٲے ٲسۍ تِم تہِ، کینٛہہ بیٚنہِ ٲسۍ تِم تہِ، یِمو تٔمِس اَصٕل مدد کوٚر۔ کینٛہہ ٲسۍ تِم تہِ، یِم تٔمِس غلط غلط کومنٹ ٲسۍ کران، یِم تٔمِس غلط فون ٲسۍ کران، یِم تٔمِس غلط ویٖڈیو کال آسہٕ کران۔ سُہ گوٚو تٔمِس بیٚنہِ سۭتۍ۔ تُہۍ وٕچھِو پانَے، اِنسٲنیت کۭتہَن اَندَر چھِ واریاہ کَم، کۭتہَن اَندَر چھِ واریاہ زیادٕ۔ یہِ چھُ واریاہ، واریاہ صحیح۔ اگر أسۍ بوزو کہِ اگر سٲنِس کشمیٖرَس منٛز تِم پریشر لد ماجہِ وٕنکیٚنَس، مطلب، لگ بگ آسَن 30% پریشر لد ماجہِ یَژھان کشمیٖرَس منٛز۔ کیٛازِ یِمَن کیٛازِ ووٚتھ پریشر؟ پریشر ووٚتھ یِمَن اَمے موٗجوٗب کہِ یِم چھِ کورِ کران خانٛدر، یِم چھِ یِمَن لَچھِ وٲدۍ لاگان، 50,000 چھِکھا لاگان یا سِمپل خانٛدر چھِ کران۔ اَمہِ پَتہٕ چھِ یِمَن پَنٕنۍ یہِ کوٗر یِوان واپَس۔ یہِ کوٗتاہ مُشکِلٕچ کَتھ چھِ۔ اَمہِ پَتہٕ نہٕ أمِس کشمیٖرچہِ ماجہِ ہارٹ اَٹیک گژھِ، اَمہِ پَتہٕ نہٕ أمِس کشمیٖرچہِ ماجہِ بِچارِ مُصیٖبتَن منٛز گیٖر چھِ پٮ۪وان گژھُن، اَتھ چھِ پٮ۪وان گژھُن۔ حالانکہِ تُہۍ وٕچھِو گژھان کیٛاہ سٲنِس کشمیٖرَس منٛز، مطلب، یِتھۍ واقعہ چھِ سٲنِس کشمیٖرَس منٛز پیش یِوان۔ تہٕ بہٕ ہٮ۪کہٕ یہِ ؤنِتھ کہِ یِم کَرو أسۍ، مطلب، یِتھۍ واقعہ گژھن نہٕ بیٚیہِ یِنۍ سٲنِس کشمیٖرَس منٛز پیش کِہیٖنۍ۔ کم سے کم دِیِو یِمَن نۄشَن، دِیِو کم سے کم محبت۔ بس، سون لایِو یِنُک مقصد چھُ یِہوٚے، لایِو یِنُک مقصد چھُ یِہوٚے، مہربٲنی کٔرِتھ، مہربٲنی کٔرِتھ کٔرِو نۄشَن پنٛنٮ۪ن قدر، کیٛازِ یِم چھُ آسان تۄہہِ پنٛنہِ کورِ۔ تُہۍ مہٕ سمجھِو نہ، یہِ چھِ وۄپَر کوٗر، ٲخٕر چھِ آسان نۄشی پنٕنۍ کوٗر۔ یہِ چھُ صحیح، یہِ چھُ صحیح۔ بیٚیہِ کیٛاہ ہٮ۪کو أسۍ سر ؤنِتھ؟ سٲنۍ میسیج ٲس یِہوٚے یوٚتَتھ۔ بس۔ سٲنۍ میسیج ٲس یوٚتَتھ یِہوٚے۔ واریاہَن حظ کوسچن چھِ یوٚتَتھ سر یِوان کہِ، واریاہَن حظ میسیج سر یِوان یوٚتَتھ۔ کُنہِ ساتہٕ وٕچھ الگ الگ Q&A، ٹھیٖک۔ ٹھیٖک۔ کُنہِ ساتہٕ فی الحال چھِ اَسہِ ٹاپِک وٕنکیٚس بدل تُلمُت۔ اگر أسۍ منٛزَے تُلو أہٕنٛدۍ کوسچن کہِ پَتہٕ دَپَن یِم ٹاپِک ہسا اوس یِتھ پٲٹھۍ تہٕ یِمو کیٛاہ لوٚگ وَنُن۔ وَلہ چھُ یہِ سُے مول بِچار یُس، مطلب، اَکھ سُہ تہِ چھُ آسان پانہٕ گۄڈٕ موسوٗم، تٔمِس منٛز کۭژاہ عقل یِوان تہٕ سُہ گژھان اَکھ مول بَنان پَتہٕ۔ واریاہ بوٚڑ مول چھُ بَنان کہِ یعنی کہِ سُہ چھُ بَنان پَتہٕ 30 وُہَر مول یا 40 وُہَر مول۔ تَمہِ پَتہٕ چھِ أمِس کوٗر تہِ گژھان 22، 23 ؤرِش، کَران چھِ یہِ کورِ پنٛنہِ تہِ خانٛدر۔ تَمہِ پَتہٕ چھِ أمۍ دُنیاہَس منٛز بِچارَن سِتَم آسان وٕچھمٕتۍ، یہِ آسان 200 پٮ۪ٹھ کامہِ گوٚمُت، 400 پٮ۪ٹھ کامہِ گوٚمُت، مگر أمۍ آسان یِم رۄپیہِ 10 سوٚمبراومَژ، تَمہِ پَتہٕ کَران أمِس کورِ خانٛدر۔ مگر یِہوٚے مول ہے بِچارٕ وٕنہِ آرام گژھِ ہے وٕچھُن اَتھ جایہِ، یہِ چھُ وٕچھان اَتھ جایہِ مُصیٖبت۔ بے شک۔ یِمَن پنٛنٮ۪ن بیٚنٮ۪ن دِیِو محبت، دِیِو یِمَن محبت، یِمَن دِیِو محبت، کیٛازِکہِ یہِ چھو بِچٲر سُے بیٚنہِ، یہِ چھُ مطلب اَکھ وقتہ چھُ واتان کہِ یِہوٚے بیٚنہِ چھِ بَنان پَتہٕ موج، یعنی کہِ یِتھَے پٲٹھۍ، یِتھَے پٲٹھۍ چھُ پَکان کنٹِنیوٗ، کنٹِنیوٗ یِتھَے پٲٹھۍ۔ محبت دِیِو کہِ یُس یہِ ہَش چھُ، یہِ تہِ ٲس اَکہِ وقتہٕ اَکھ کوٗر، ٲس نہ سَر؟ بے شک۔ أمِس پَزِ محبت دیُن کہِ واریاہ کیسز چھِ سٲنِس کشمیٖرَس منٛز وٕنکیٚس تِم تہِ یِوان، اسی لیے محبت دِیِو۔ بیٚیہِ چھِ یَتھ وٕنکیٚس کینٛہہ 20 جُڑِتھ لایوَس پٮ۪ٹھ، توتہِ اگر أمِس لایِک اَکھ اَکھ کٔرِو، بیٛاکھ اَکھ اَکھ لایِک کٔرِو، أمِس تہِ میلہِ ماٹِویشَن۔ حالانکہِ بہٕ چھُس سونٛچان، مطلب، یہِ مول کوٗتاہ چھُ کران، مطلب، أمِس اولاد سٕنٛدِ باپتھ، أمِس کورِ ہٕنٛدِ باپتھ، تَمہِ پَتہٕ چھُ أمِس یہِ خانٛدر کران۔ حالانکہِ أمِس گژھِ پَتہٕ تَتہِ أمِس محبت میلُن، پیار میلُن۔ سکوٗنٕچ نِندرٕے چھِ وٕنکیٚس سٲنِس کشمیٖرَس منٛز رٲومٕژ۔ اَمہِ برونٛہہ تہِ کَریکھ أکِس بیٚنہِ کٲم، تٔمِس لگایَکھ تَبَر کَلَس۔ حالانکہِ تُہۍ وٕچھِو، مطلب، گژھان کیٛاہ چھُ سٲنِس کشمیٖرَس منٛز۔ تُہۍ ؤنِو عرفان بھائی اَتھ مُتعلِق کینٛہہ۔ یِہوٚے میسیج ٲس اَسہِ واتناوٕنۍ لوٗکَن تام، حُزیف بھائی۔ تہٕ سُہ وٲژ، مےٚ چھِ اُمید ساروِیو آسٮ۪کھ یہِ میسیج وٕچھمٕژ، ساروِیو آسٮ۪کھ یہِ شِیر کوٚرمُت۔ بس یِہوٚے اُمید روٗزِتھ، یِہوٚے اُمید تھٲیِتھ کَرو أسۍ تۄہہِ سۭتۍ الوداع۔ مہربٲنی کٔرِتھ یہِ کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ لایِو شِیر۔ مہربٲنی کٔرِتھ، بہٕ چھُسو تۄہہِ مہربٲنی کٔرِتھ وَنان۔ نیکسٹ مُلاقاتَس منٛز۔ اگر ژٕ میون مانکھ، ژٕ ہیٚکھ پننِس پٮ۪ٹھ۔ کیٛاہ سر؟ پننِس پٮ۪ٹھ ہا سر؟ تَتھ چھِنہ سر پرابلم چلان، تَتھ گٔے تھوڑا پرابلم بیٚیہِ تَمے موٗجوٗب۔ چلو، چلو، ٹھیٖک، کینٛہہ چھُنہٕ پَرواے۔ تھوڑا چینلہِ چھِ چلان پرابلم۔ چلو، خۄدا کَرِ سٲلِم ٹھیٖک۔ چلو بھائی، صُبحَس کَرو تیٚلہِ کَتھ، تہٕ وۄنۍ چھِ سارنٕے میٲنۍ یِہوٚے گُزٲرِش، کیٛازِ آز نی اَسہِ 11 مِنَٹ حُزیف بھاینہِ موٗجوٗب کشمیٖری الرٹ اپڈیٹس، تہٕ یُس أمِس زانان، تہٕ أمۍ سٕنٛدِ موٗجوٗب نی اَسہِ 11 مِنَٹ علاوَے، تہٕ وۄنۍ کیٛاہ کَرو أمۍ سٕنٛدِس لحاظَس؟ نَتہٕ چھُ دوستو، تُہۍ دُعا ہاراوُن، تَتھ کیٛاہ کَرو؟ بہٕ کھٔژ نِندٕر، بہٕ شۄنٛگو، کیٛازِکہِ اَکھ اِنسان چھُ دوستَن گوٚمُت بِچارٕ کامہِ، تَمہِ پَتہٕ چھُ أمِس پٮ۪وان کامہِ پٮ۪ٹھ یُن، تَمہِ پَتہٕ یعنی کہِ کانٛہہ تہِ اِنسان آسہِ اَسہِ منٛز وٕنکیٚس لایوَس منٛز سُہ تہِ کہِ یُس بِچارٕ کامہِ آسہِ گوٚمُت، تَمہِ پَتہٕ آسہِ وٕنکیٚنَس تام ہُشارَے، بِذٲتی سانے موٗجوٗب بوزان آسہِ یِم کیٛاہ چھِ وَنان، کیٛازِکہِ ٹایم آو واریاہ، سُہ تہِ کَرِ وٕنکیٚس آرام۔ چھُنہ سر صحیح؟ وۄنۍ چھِ سارنٕے یِہوٚے گُزٲرِش، بِہِو سٲری اللہ تعالیٰ ہَس حوالہٕ، خۄدا میون تھٲینو ہر ہمیشہٕ خۄش تہٕ خۄشحال، بیٚیہِ کٔرۍزیو اَسہِ تہِ، تھٲیزیو دُعاہَن منٛز یاد۔ تھٲیِو اَسہِ تہِ دُعاہَن منٛز یاد۔ اللہ حافظ۔ چلو، السلام، بیٚیہِ ہر ہمیشہٕ ٲسۍزیو خۄش سان ٲسۍزیو پَنٕنۍ زِندگی گُزاران۔ حُزیف بھائی، love you, I love you، خدا حافظ۔ Love you, love you too, sir. Okay, take care. چلو بھائی، السلام علیکم۔ اوکے، وعلیکم السلام۔ کۭتیاہ وٲتِس میسیج اورٕ؟